رزق حٲصِل کرُن، نوکری حٲصِل کرٕنۍ، یہِ چھِ ضروٗریت زندگی ہٕنٛز۔ دو وقت کی روٹی، یہِ چھِ ضروٗریت زندگی۔ تَلہٕ حض تۄہہِ منٛز وَنے ما کینٛہہ مقصدِ زندگی کیٛاہ چھُ؟ وما خلقت الجن، ماشاء اللہ، وما خلقت الجن والانس الا، یہِ چھُ مقصدِ زندگی۔ اَسہِ چھُ مقصدِ زندگی مٔشِتھ گوٚمُت۔ أسۍ چھِ ضروٗریاتن پتہٕ لٔگمٕتۍ۔ کیٛازِ؟ اَسہِ چھُنہٕ علمٕے۔ اَسہِ وَنہِ ہے علم سانہِ زندگی ہُنٛد مقصد، ییٚلہِ نہٕ علمٕے آسہِ۔ سانہِ زندگی ہُنٛد مقصد کیٛاہ چھُ، یہِ وَنہِ اَسہِ علم۔ اور علم چھُ وَنان، تُہنٛدِ زندگی ہُنٛد مقصد چھُ وما خلقت الجن والانس الا۔ تُہۍ ہا کٔرِو اللہ تعالیٰ ہن اَکہِ خاص مقصد خٲطرٕ پٲدٕ۔ اَسہِ چھُ باسان مقصد چھُ صرف نفس پنُن بَرُن، اَوَے آیہِ أسۍ نفس بَران بَران۔ اَسہِ چھُ باسان مقصد چھُ صرف بچہِ پٲدٕ کرٕنۍ۔ اَسہِ چھُ باسان مقصد چھُ صرف کمپلیکس کھڑا کرٕنۍ۔ مقصد چھُ باسان صرف پنُن ٹارگیٹ اچیو کرُن۔ مقصد چھُ باسان بس PhD degree گژھِ ونس گژھٕنۍ، UPSC گژھِ کالِفاے گژھُن، نیٖٹ گژھِ کالِفاے گژھُن، MBBS گژھِ اَسہِ کمپلیٖٹ گژھُن، یہِ چھُ مقصد۔ یہِ نہ چھُے نہٕ مقصد کینٛہہ، یہِ چھِ ضروٗرت چٲنۍ۔ مقصد چھُنہٕ یہِ۔ مقصد چھُ، ژٕ چھُکھ رۄبن کوٚرمُت اَکہِ خاص مقصد خٲطرٕ پٲدٕ۔ سُہ مقصد چھُ، ژٕ گژھکھ رۄب سٕنٛز عبادت۔ اگر نہ ژٕ رۄب سٕنٛز عبادت کرکھ، دۄن ہٕنٛز عبادت کرکھ۔ یُس نہٕ رۄب سٕنٛز چھُ عبادت کران، سُہ چھُ دۄن چیٖزن ہٕنٛز عبادت کران۔ نمبر 1، سُہ کرِ پننہِ نفسٕچ عبادت۔ أرأيت الذي من اتخذ إلهه هواه۔ اے محمد صلی اللہ علیہ وسلم، تُہۍ چھِو نا سُہ شخص وٕچھان یُس پننِسٕے نفسس پنُن معبوٗد بناوان؟ سُہ چھُ صرف نفس پرست بنان، بس کماو۔ سُہ چھُ رابرٹ سٕنٛدۍ پٲٹھۍ محنت کران، رابرٹ سٕنٛدۍ پٲٹھۍ کماوان۔ تٔمِس چھُ مقصد صرف پونٛسہٕ کماوُن۔ تٔمِس چھُ باسان بس یُتُے چھُ زندگی، اَمہِ پتہٕ چھُنہٕ کِہیٖنۍ۔ مکان بناوٕنۍ، مکانس ڈِزاینِنٛگ کرٕنۍ، اَکہِ دۄہ پینلِنٛگ، بیٚیہِ دۄہ کینٛہہ تام، بیٚیہِ دۄہ کینٛہہ تام، أمِس چھُ باسان مقصدِ زندگی چھُ یی۔ أمِس چھُ باسان بس مقصدِ زندگی چھِ۔ یُس نہٕ رۄب سٕنٛز بندگی کرِ، نمبر 1، سُہ کرِ نفسٕچ بندگی۔ بنیو نفسُک غلام۔ قال الله تعالى بعد أعوذ بالله من الشيطان الرجيم. قل هل يستوي الذين يعلمون والذين لا يعلمون۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا حلالا طيبا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. پروردگار بوزُم رٲضی صدا مےٚ روزُم۔ چشمن مےٚ گاش سوزُم علمُک ژٕ اے خدایا۔ پروردگار بوزُم رٲضی صدا ژٕ روزُم۔ کُن کیٛاہ چھُکھ ژٕ شوٗبان؟ قل ہو اللہ چھُ فرقان۔ کُن کیٛاہ چھُکھ ژٕ شوٗبان؟ قل ہو اللہ چھُ فرقان۔ بیٚیہِ آفتاب تابان، چونُے اُمی خدایا۔ بیٚیہِ آفتاب تابان، چونُے اُمی خدایا۔ چشمن مےٚ گاش سوزُم علمُک ژٕ اے خدایا۔ چٲنی چھِ اَسہِ دِلس پژھ، ژےٚ روٚس أسۍ ونو کس۔ چٲنی چھِ اَسہِ دِلس پژھ، ژےٚ روٚس أسۍ ونو کس۔ چٲنی وۄمید ہر دم پوشِنۍ مےٚ اے خدایا۔ چٲنی وۄمید ہر دم پوشِنۍ مےٚ اے خدایا۔ چشمن مےٚ گاش سوزُم علمُک ژٕ اے خدایا۔ حمد و ثنا، بزرگی و برتری رب العزتس حق تہٕ سزاوار۔ درود و سلامن ہُنٛد حقدار پرٛٮ۪تھ مجلسہِ اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه وسلم تسليما كثيرا۔ کلامو منٛز چھُ بہترین کلام رب العزت سُنٛد کلام۔ فرامینو اندر چھُ بہترین فرمان محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد۔ دینس اندر چھِ پرٛٮ۪تھ کانٛہہ نٔو کٲم بدعت، پرٛٮ۪تھ کانٛہہ بدعت چھِ گمرٲہی اور گمرٲہی چھِ واتناوان نارِ جہنمس۔ رب سٕنٛدیو مختصر حمدو پتہٕ اور درود و سلام پتہٕ، اسلام چھُ ہمیشہ پننٮ۪ن مانن والٮ۪ن ییٚمہِ کتھِ ہُنٛد پابند بناوان کہِ زمینس پٮ۪ٹھ انسٲنی معاشرٕ کہِ بھلٲیی تہٕ بامقصد سماج کہِ تعمیر و ترقی خٲطرٕ چھُ علم حٲصِل کرُن ضروٗری۔ میٲنۍ کتھ کٔرۍزیو سمجھنٕچ کوٗشش۔ علم حٲصِل کرُن کیازِ چھُ ضروٗری؟ یہِ چھُ اکھ بوٚڑ سوال۔ علم حٲصِل کرُن چھُ امہِ موٗجوٗب ضروٗری، تِکیازِ یہِ چھُ حُکمِ الہی۔ یہِ چھُ کٔمۍ سُنٛد حُکم؟ رۄبہٕ سُنٛد۔ تُہۍ دیٖزیو جواب، ییٚتٮ۪ن بہٕ تۄہہِ نِش جواب طلب کرٕ۔ علم حٲصِل کرُن کیازِ چھُ ضروٗری؟ تِکیازِ یہِ چھُ کٔمۍ سُنٛد حُکم؟ جواب دِیِو حض، کٔمۍ سُنٛد؟ یہِ چھُ رۄبہٕ سُنٛد حُکم، یہِ چھُ حُکمِ الہی۔ امِچ کیٛاہ دٔلیٖل؟ یہِ چھُ حُکمِ الہی۔ اتھ گژھِ نا دٔلیٖل آسٕنۍ۔ هاتوا برهانكم إن كنتم صادقين۔ دٔلیٖل ہٲیِو اگر تُہۍ پٔزۍ زٲرۍ چھِو۔ سالِڈ پروف کٔرِو پیش اگر تُہۍ پٔزۍ زٲرۍ چھِو۔ اتھ کتھِ کیٛاہ دٔلیٖل؟ علم حٲصِل کرُن چھُ ضروٗری، یہِ چھُ حُکمِ الہی۔ اتھ چھِ دٔلیٖل، قرآنِ کریٖمس منٛز چھِ قریباً 78,000 الفاظ۔ کۭتیاہ الفاظ؟ 78,000 الفاظ۔ قریباً 6,000 کھۄتہٕ زٲیِد آیات۔ تی چھِ حض؟ 6,000 کھۄتہٕ زٲیِد آیات چھِ کتھ منٛز؟ قرآنس منٛز۔ 78,000 کھۄتہٕ زٲیِد الفاظ۔ مگر رۄبِ جلیلن یُس گۄڈنیُک لفظ نٲزِل کوٚر قلبِ اطہرس پٮ۪ٹھ صلی اللہ علیہ وسلم۔ قلبِ اطہرس پٮ۪ٹھ یُس گۄڈنیُک لفظ ربن نٲزِل کوٚر، سُہ کیٛاہ حض؟ اقرأ۔ پٔرِو یا رسول اللہ صلی اللہ علیہ۔ ییٚتہِ چھُ مول ونان بچس پرُن کیٛاہ ضروٗری، سُلہِ گرِ رٹ کانٛہہ دُکان یا رٹ کینٛہہ کاروبار۔ ٲخٕر پٔرِتھ تہِ چھُے تی کرُن یہِ ژٕ گۄڈے کرکھ، یعنی کاروبار۔ تٔمِس بیکار نفرس ییٚلہِ پرٛژھُکھ، "ژٕ کیٛازِ بِہِتھ؟" دوٚپنس، "بہٕ کیٛاہ کرٕ؟" دوٚپنس، "گوٚبرا، اگر پرکھ، پگاہ لگکھ مُلٲزِم، جاب میلی، نوکری میلی۔" دوٚپنس، "تمہِ پتہٕ؟" دوٚپنس، "تمہِ پتہٕ میلی رُت نکاح، رٕژِ جایہِ گژھی نکاح۔" دوٚپنس، "تمہِ پتہٕ؟" دوٚپنس، "تمہِ پتہٕ زینہٕ بچہِ۔" دوٚپنس، "تمہِ پتہٕ؟" دوٚپنس، "بچن کرکھ پرورش۔" دوٚپنس، "تمہِ پتہٕ؟" دوٚپنس، "تمہِ پتہٕ گژھن بچہِ بالغ، تِم زینن، ژٕ بیہکھ آرامس۔" دوٚپنس، "تیٚلہِ چھُس بہٕ وٕنکیٚسٕے آرامس بِہِتھ۔" یہِ اوس کٲہِل تہٕ سُست۔ ییٚتہِ چھُ مول ونان بچس، "ژےٚ کیٛاہ ضروٗری چھُے پرُن؟ علم کیٛاہ ضروٗری چھُے ژےٚ حٲصِل کرُن؟ گژھ بیٚہہ سُلہِ گرِ دُکانس، گژھ کُنہِ کمپنی منٛز لگاو وۄٹھ۔" یی چھِ حض ونان؟ رۄپیس 10,000 بننے تنخواہ، رۄپیس 10,000 بننے سیلری، پان ہیٚککھ پلٲوِتھ۔ قلبِ اطہرس پٮ۪ٹھ یُس گۄڈنیُک لفظ ربن نٲزِل کوٚر، اقرأ، پٔرِو یا رسول اللہ صلی اللہ علیہ وسلم۔ اکھ علمی نۄقطہٕ ونہو تۄہہِ۔ عرب معاشرس چھِ واریاہ مسٲیل درپیش۔ عرب کی تاریخ اٹھا کے پڑھیے آپ۔ پرنُک شوق ذوق گوٚو بچن منٛز ختم۔ جوان چھِنہٕ وۄنۍ پران، یِمن چھُنہٕ گۄڈٕ فون یَلَے ترٛاوُن تہٕ پرن کپٲرۍ یِم؟ پرنس چھنہٕ یِمن فرصت۔ عرب تاریخ پٔرِو تُہۍ۔ عربس ٲسۍ واریاہ مسٲیل درپیش۔ جہالت پننِس انتہاس پٮ۪ٹھ ٲس حض۔ کوٗر زٮ۪وان، کینٛہن قبائلن منٛز اوس رواج کوٗر زِندے دفن کرٕنۍ۔ یہِ کوٗتاہ بوٚڑ مسلہٕ چھُ۔ پنُن بچہِ زِندے درگور کرُن، یہِ کوٗتاہ بٔڑ جہالت چھِ۔ یہِ چھُ مسلہٕ اتھ معاشرس درپیش۔ بے حیٲیی کۭژاہ اتھ معاشرس اندر۔ بے حیٲیی ییٖژ زیادٕ، اکھ خاتوٗن چھِ پننِس گرس نٮ۪بر کنہِ جنڈی تھاوان لگٲوِتھ۔ مانا گوٚو، أمِس خاتوٗنہِ ہُنٛد گرٕ چھُ یَلہٕ، یُس یژھِ سُہ ہیٚکہِ بدکٲری أمِس خاتوٗنہِ سۭتۍ کٔرِتھ۔ اکھ اکھ خاتوٗن ٲس 10 10 مردن سۭتۍ نزدیٖکی حٲصِل کران۔ پتہٕ ییٚلہِ بچہِ اوس زٮ۪وان، یہِ ٲس یِمن سارنٕے بُلٲوِتھ انان۔ کٲنٛسہِ ٲس نہٕ مجال آسان، سُہ کیٛاہ ہیٚکہِ ہا انکار۔ پتہٕ ٲس یہِ بچہِ تُلان، امہِ پتہٕ ٲس کٲنٛسہِ حوالہٕ کران، دپان ٲسٕس، "یہِ چھُ چون بچہِ"، تٔمِس اوس پٮ۪وان بچہِ قبوٗل کرُن۔ یہِ کۭژاہ جہالت چھِ۔ مرد اوس قرضہٕ تُلان، مرد۔ پتہٕ ییٚلہِ نہٕ أمِس قرضہٕ اوس نکھے وسان، یہِ اوس پننہِ گرٕ واجنہِ گِروی تھاوان أمِس قرض دارس نِش۔ یہِ کۭژاہ نٔنۍ جہالت، کۭژاہ حض جہالت چھِ؟ بٔڑ جہالت۔ ییٚلہِ ماجہِ اوس خاندار مران، یعنی مول اوس مران، نیٚچوٗ اوس دپان، "بہٕ کرٕ ماجہِ سۭتۍ نکاح۔" یہِ کۭژاہ بٔڑ جہالت ٲس۔ کۭتیاہ مسٲیل ٲسۍ اتھ معاشرس درپیش۔ رسول کریم علیہ الصلوۃ والسلام ٲسۍ تفکر کرنہِ گژھان غارِ حراہس منٛز۔ تِم ٲسۍ سونٛچان، یِمن مسٲیلن کیٛاہ بنہِ، یتھ معاشرس کیٛاہ بنہِ۔ ییٖتیٛاہ مسٲیل چھِ عرب معاشرس درپیش۔ ییٚلہِ اللہ تعالیٰ ہن وحی کٔر نٲزِل، اتہِ آو گۄڈٕنیُک لفظ اقرأ۔ مانا گوٚو بے حیٲیی حل، بے شرمی حل، جہالتس حل، تعلیٖم یا رسول اللہ صلی اللہ علیہ وسلم۔ تمام مسٲیلن چھُ حل اکوے، کیٛاہ حض؟ علم۔ علم چھُ تمام مسٲیلن حل یا رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ دپان بچس علم کتھ کیُتھ چھُ؟ ہو گژھ چلاو ٹریکٹر، گژھ رٹ صبحٲے کٲنٛسہِ ہٕنٛز گٲڑۍ، چلاوُس رٮ۪تہٕ وادن گٲڑۍ، رۄپیہِ 10 زینکھ۔ علم حٲصِل کرُن چھُ حکمِ الہی۔ رب فرماوان، "اقرأ باسم ربک الذی خلق۔ خلق الانسان من علق۔ اقرأ وربک الاکرم الذی علم بالقلم۔ علم الانسان ما لم یعلم۔" اے پیغمبر صلی اللہ علیہ وسلم، پٔرِو رۄبہٕ سٕنٛدِ ناوٕ سۭتۍ، ییٚمہِ رۄبن پرٛٮ۪تھ کانٛہہ چیٖز کوٚر پٲدٕ، ییٚمہِ رۄبن انسان کوٚر خوٗنہٕ لۄتھڑِ نِش پٲدٕ، ییٚمہِ رۄبن انسان کوٚر خوٗنہٕ نِش پٲدٕ۔ پٔرِو یا رسول اللہ صلی اللہ علیہ وسلم، تُہُنٛد رۄب چھُ بوٚڑ کریٖم تہٕ بوٚڑ فضل کرن وول۔ ییٚمہِ قلمہٕ ذٔریعہٕ انسان علم ہیٚچھنو، ییٚمہِ قلمہٕ ذٔریعہٕ انسان علم ہیٚچھنو، بیٚیہِ ہیٚچھنووُن انسان تہِ، یہِ نہٕ سُہ زانان اوس، یہِ نہٕ انسان زانان اوس کینٛہہ۔ یِمن پانٛژن آیتن پٮ۪ٹھ کٔرِو تُہۍ غور۔ گۄڈنِچ وحی یۄس نٲزِل سپٕز محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ۔ تُہۍ کٔرِو یِمن پانٛژن آیتن پٮ۪ٹھ غور، تُہۍ وٕچھِو علمس پٮ۪ٹھ کوٗتاہ زور چھُ، قلمٕچ کۭژاہ چھِ اہمیت بیان کٔرمٕژ رۄبِ جلیلن۔ ہیٚچھنس پٮ۪ٹھ کوٗتاہ زور چھُ اللہ تعالیٰ یِمن آیتن اندر دِوان۔ اوے گژھِ انسان ہیٚچھُن، اوے گژھِ انسان علم حٲصِل۔ غذا کٔژِ لٹہِ أسۍ دۄہس کھٮ۪وان؟ کٔژِ لٹہِ حض؟ دۄیہِ لٹہِ۔ اکھ چھُ دُپہرن کھٮ۪وان، بیٚیہِ چھُ کالچن، بیٚیہِ چھُ روتلہِ شۄنٛگان، شۄنٛگنہٕ برٛونٛہہ کھٮ۪وان۔ یی چھِ حض؟ دۄیہِ لٹہِ چھِ أسۍ دۄہس کھٮ۪وان غذا۔ امیُک مطلب گوٚو، أکِس انسانس چھُ زِندٕ روزنہٕ باپتھ کم از کم کٔژِ لٹہِ دۄہس غذا کھیوٚن؟ دۄیہِ لٹہِ۔ جسمٕچ قوت برقرار تھاونہٕ باپتھ چھُ کم از کم أکِس انسانس دۄہس دۄیہِ لٹہِ غذا کھیوٚن۔ گوٚو، یہِ چھُ دۄہس محتاج کٔژِ لٹہِ غذا کھٮ۪نس؟ مگر تۄہہِ چھا پتہ علمُک محتاج کۭتیاہ لٹہِ چھُ یہِ دۄہس؟ پرٛٮ۪تھ شاہ کھالنس پٮ۪ٹھ، پرٛٮ۪تھ شاہ والنس پٮ۪ٹھ چھُ علمُک محتاج۔ غذہُک محتاج چھُ کٔژِ لٹہِ؟ دۄیہِ لٹہِ دۄہس۔ علمُک محتاج چھُ قدمس قدمس پٮ۪ٹھ۔ شاہ ہیوٚتُن علمُک محتاج، شاہ ترٛووُن علمُک محتاج۔ وۄنۍ ؤنِو کِتھ پٲٹھۍ؟ غذا چھُ کھیوٚن، کِتھ پٲٹھۍ کھیٚیہِ، اتھ لگہِ علم۔ أمِس فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، "سم اللہ وکل بیمینک وکل مما یلیک۔" اے غذا کھٮ۪نہٕ والہِ، اے غذا تناول کرن والہِ، یُتھُے غذا کرکھ تناول، سم اللہ، گۄڈٕ ٲسۍ زِ غذہٕکِس ابتداہس منٛز ناو ہٮ۪وان رب العالمین سُنٛد۔ گۄڈٕ ٲسۍ زِ پران کھٮ۪ن چٮ۪ن کِس آغازس منٛز بسم اللہ۔ یہِ کُس وَنہِ أمِس؟ یہِ وَنہِ أمِس علم۔ علم وَنہِ أمِس۔ سم اللہ، گۄڈٕ پَر رۄب سُنٛد ناو، گۄڈٕ پَر بسم اللہ۔ یہِ وَنہِ أمِس علم۔ واریاہ لُکھ یِم جٲہِل چھِ، تِم چھِ اورٕ یِوان، اَتھٕ چھَلنَے وَسان لیٚجہِ، کَڑان غذا، کھٮ۪وان سیرا سیرا، یٔڑنہٕ کھسان۔ گۄڈٕ پَر سم اللہ، رۄب سُنٛد ناو، وکل بیمینک۔ بیٚیہِ ییٚلہِ غذا کھٮ۪کھ، کَمہِ اَتھٕ کھٮ۪کھ؟ دٔچھنہِ اَتھٕ۔ کھوورِ اَتھٕ چھُے کھٮ۪وان شیطان۔ منع کوٚرُے محمد رسول اللہ صلی اللہ علیہ وسلمن۔ دٔچھنہِ اَتھٕ کھٮ۪کھ غذا، یہِ کُس وَنہِ أمِس؟ علم۔ تُہۍ وٕچھزیو علمٕچ اہمیت، بہٕ چھُسو تۄہہِ سہل تہٕ سلیٖس زبٲنہِ منٛز سمجھاونٕچ کوٗشِش کران۔ أمِس چھُ دٔچھنہِ اَتھٕ کھیوٚن غذا، یہِ وَنہِ أمِس علم۔ مغربس منٛز چھِ لُکھ، تِم چھِ کھوورِ اَتھٕ کھٮ۪وان۔ جہالتٕچ انتہا۔ یِم اَسہِ چالاک چھِ باسان، تِمن چھُنہٕ وُنہِ یہِ شعوٗرٕے، غذا کھٮ۪موا دٔچھنہِ اَتھٕ کِنہٕ کھوورِ اَتھٕ۔ ہاے، سون جوان چھُ مغربس پٮ۪ٹھٕے مُشتاق۔ یہِ چھُ وۄتھان تہٕ مغربٕکۍ خیال آسان گردش کران ذہنس منٛز۔ یہِ چھُ بیہان تہٕ مغربٕکۍ خیال آسان گردش کران ذہنس منٛز۔ یہِ چھُ شۄنٛگان تہٕ مغربٕکۍ خیالات چھِ أمِس آسان گردش کران قلبس اندر، دِلس اندر، ذہنس اندر۔ یتھ مغربس وُنہِ یہِ شعوٗرٕے آو نہٕ، غذا کھٮ۪موا دٔچھنہِ اَتھٕ کِنہٕ کھوورِ اَتھٕ۔ یہِ وَنی ژےٚ علم، غذا کَمہِ اَتھٕ کھٮ۪کھ؟ کَمہِ اَتھٕ کھٮ۪کھ؟ دٔچھنہِ اَتھٕ۔ وَکُل مِمَّا یَلیٖک۔ بیٚیہِ یُس طرف پلیٹس، بانس نزدیٖک آسہِ آسان، تتے پٮ۪ٹھ ٲسۍ زِ پنُن کھیوٚن چیوٚن شروٗع۔ بانس ٲسۍ نہٕ منٛزس دِوان تھپہٕ، یہِ چھُ ادبس خلاف۔ پتہٕ گٔے باقٕے کھٮ۪ن چٮ۪نٕکۍ آداب، لُقمہٕ تُلۍ زِ ہلکہٕ۔ ترٛیٚیو اونٛگجو سۭتۍ کٔرۍ زِ تناول۔ اگر کانٛہہ سارے اتھٕ سۭتۍ تہِ کھیٚیہِ، پرواے چھُنہٕ۔ ترٛیٚیو اونٛگجو سۭتۍ کٔرۍ زِ تناول۔ لُقمہٕ تُلۍ زِ لۄکٕٹۍ لۄکٕٹۍ، پتہٕ ترٛٲوۍ زِ دہانس منٛز۔ مُکمل کٔرۍ زِ، مُکمل دِزٮ۪س ژاپھ۔ امہِ پتہٕ نٮ۪نٛگلٲوۍ زِ۔ مکمل ژاپ دِتھ۔ ییٚلہِ اکھ انسان چھُ مکمل ژاپ دِتھ غذا کھٮ۪وان، یہِ غذا چھُ ہضم گژھان جلدی۔ اور أمِس شخصس چھنہٕ میادٕ کہِ دادِ شکایت زیادٕ آسان کینٛہہ۔ ییٚلہِ أسۍ یِتھَے پٲٹھۍ چھِنہ ژاپنَے والان غذا بۄن کُن، نتیٖجہٕ چھُ نیران میادس چھِ سۄ کٲم پٮ۪وان کرٕنۍ، یۄس کٲم دنٛدن کرٕنۍ ٲس۔ دنٛدن چھِ کٲم ژاپ دیُن، میادس چھِ کٲم یہِ غذا ہضم کرُن، اتھ گلوکوز بناوُن، پتہٕ مختلف اعضاہن پننِس پننِس مقدارس منٛز پنٕنۍ پنٕنۍ قوت واتناوٕنۍ۔ انسان اگر صرف پننِس وجوٗدس پٮ۪ٹھ غور کرِ نا، صرف پننِس وجوٗدس پٮ۪ٹھ غور کرِ، أمِس گژھِ یتھ کتھِ پٮ۪ٹھ مکمل یقین کہِ ییٚمہِ کائناتُک رب چھُ حضرت اللہ جل، میون پٲدٕ کرن وول چھُ حضرت اللہ۔ انسان چھُ اکھ کمپلیٹ مشین، کمپلیٹ مشین چھُ انسان۔ پتہٕ گوٚو لُقمہٕ تُلۍ زِ لۄکٕٹۍ، مکمل ژاپ دِتھ کٔرۍ زِ ہضم، ژاپ دِتھ وٲلۍ زِ میادس منٛز۔ پتہٕ ییٚلہِ غذا مۄکلاوٮ۪کھ کھٮ۪تھ، پتہٕ گوٚو پنُن اتھٕ کٔرۍ زِ، بیٚیہِ پٔرۍ زِ دُعا۔ واریاہ دُعا چھِ مذکوٗر۔ اکھ دُعا گوٚو، اگر نہٕ تۄہہِ کِہیٖنۍ آسہِ یاد، تیٚلہِ تہِ گژھِ غذا کھٮ۪تھ پرُن الحمدللہ۔ شُکر بٔنِن کٔمِس کُن؟ رب العالمینس کُن۔ یِژٕے ہن پرُن۔ اگر وۄنۍ مزید آسن دُعا یاد، الحمد لله حمدا كثيرا طيبا مباركا فيه غير مخفي ولا مودع ولا مستغنى عنه ربنا۔ یہِ گوٚو بیٛاکھ دُعا۔ ییٚمِس وۄنۍ ابو داوودس منٛز یُس دُعا چھُ مذکوٗر، سُہ آسہِ یاد۔ گۄڈٕ وَنہٕ بہٕ دُعا، پتہٕ وَنہٕ بہٕ اَتھ دُعاہَس کیٛاہ چھُ اجر۔ الحمد لله الذي أطعمنا هذه الطعام ورزقنيه من غير حول مني ولا قوة۔ ییٚمۍ یہِ دُعا پوٚر، نبی رحمتو فرمو صلی اللہ علیہ وسلم فرمو، ییٚمۍ یہِ دُعا پوٚر، غفر له ما تقدم من ذنبه، أمِس کرِ رۄب ؤریِکۍ صغٲئر سٲری گۄناہ معاف۔ ییٚمۍ کھٮ۪ن چٮ۪ن کھٮ۪تھ، ییٚمۍ غذا کھٮ۪تھ یہِ دُعا پوٚر۔ یہِ کُس وَنی ژےٚ؟ علم حٲصِل کرُن چھُ حُکمِ الہی۔ یہِ علم پیٚیہِ قدمس قدمس پٮ۪ٹھ ضروٗرت۔ غذا کھٮ۪کھ، کِتھ پٲٹھۍ کھٮ۪کھ، علمٕچ ضروٗرت۔ سڑکہِ چھُ پکُن، علمٕچ ضروٗرت۔ نبی رحمتو فرمو صلی اللہ علیہ وسلم، فرمووُکھ، "ایاکم والجلوس بالطرقات"، بہٕ چھُسو تۄہہِ منع کران، تُہۍ کیٛاہ ٲسِو سڑکن پٮ۪ٹھ بیٚہان۔ تُہۍ ٲسۍزیو نہٕ سڑکن پٮ۪ٹھ بیٚہوان۔ اتھ کوٚر منع رسول کریم علیہ السلام۔ اتھ چھِ دینی تہِ کینٛہہ نقصانات اور دُنیٲوی نقصانات۔ ونو، دُنیہُک ساروی کھۄتہٕ بوٚڑ نقصان چھُ اتھ سڑکہِ پٮ۪ٹھ بیٚہنس، یہِ نفر چھُ بے عزت گژھان۔ أمِس کرِ نہٕ گامس منٛز کٕہٕنۍ عزت، یُس نہ صرف سڑکہِ ہٕنٛز زیٖنت چھُ آسان بنیومُت۔ فتنن ہٕنٛدِس دورس منٛز گژھِ مُسلمان پنٕنۍ ژور دیوٲری رٹُن، أتھۍ منٛز چھُ خٲر۔ یُس فتنن ہٕنٛدِس دورس منٛز پننِس گرس اندر بیوٗٹھ، أمۍ لٔب خٲر تہٕ رٕژر۔ تلہٕ حض ؤنِو کیازِ؟ گۄڈے گژھِ أمِس چشمن حفاظت، یہِ چھا کم کینٛہہ؟ نمبر 2، أمِس گژھِ زیوِ حفاظت، غٲبتہٕ نِش بچو، لیکو نِش بچو، بُرٕ کلامو نِش بچو۔ نمبر 3، أمِس گژھِ کنن حفاظت، یہِ بوزِ نہٕ غٲبت تہِ، نہ بوزِ لیکھٕے، نہ بوزِ کٲنٛسہِ ہُنٛد، اللہ تعالیٰ بچٲیِن، کانٛہہ چیٖز وننہٕ۔ فتنن ہٕنٛدِس دورس منٛز پنٕنۍ ژور دیوٲری رٹٕنۍ چھِ خٲرٕچ علامت۔ نبی علیہ السلامو فرمو، سڑکن پٮ۪ٹھ ٲسۍزیو نہٕ بیٚہوان، بہٕ چھُسو منع کران۔ پتہٕ کوٚر صحابو عرض، اگر کُنہِ ساتہٕ ضروٗرت پیٚیہِ سڑکن پٮ۪ٹھ بیٚہنٕچ، فرمووُکھ، تیٚلہِ ٲسۍزیو سڑکہِ ہٕنٛدۍ حق کران ادا، سلام کرٕنۍ، مُضِر چیٖز آسہِ سڑکہِ پٮ۪ٹھ سُہ تھوٚد تُلُن، مُسافِرس وتھ ہاوٕنۍ وغیرہ، یِم چیٖز کٔرِکھ پتہٕ سڑکہِ ہٕنٛدۍ حقوٗق، غضِ بصر یعنی چشمہٕ پننہِ جُکٲوِتھ تھاونہِ، بہرحال یِم کٔرِکھ پتہٕ سڑکہِ ہٕنٛدۍ حقوٗق بیان۔ گۄڈٕ ٲسۍزیو نہٕ سڑکہِ پٮ۪ٹھ بیٚہوان کینٛہہ۔ وۄنۍ ییٚلہِ بیٚہنٕچ ضروٗرت پیٚیہِ، تیٚلہِ گٔے سڑکہِ ہٕنٛدۍ حق کرٕنۍ ادا۔ ییٚلہِ سڑکہِ پککھ، نبی علیہ السلامو فرمو، تیوٗتاہ ٲسۍ نہٕ لٔتۍ پکان کینٛہہ کہِ اورٕ یُس گُزران آسہِ، تٔمِس باسہِ، ژٕ چھُکھ بٮ۪مار۔ نہ ٲسۍ تیوٗتاہ زورٕ پکان سڑکہِ، یُس اورٕ گُزران آسہِ، تٔمِس باسہِ، أمِس چھِ بامبر۔ معتدل چال ٲسۍ زِ پکان۔ یہِ کُس وَنی ژےٚ؟ یہِ وَنی ژےٚ علم۔ یہِ وَنی ژےٚ علم۔ بیت الخلا گژھنٕکۍ آداب کیٛاہ چھُ یہِ سون دیٖن؟ بیت الخلا چھُ أکِس نفرس اژُن بشری تقاضہٕ پوٗرٕ کرنہٕ خٲطرٕ، أمِس آو وننہٕ، گۄڈٕ ژٲنۍ زِ کُس کھۄر، کھووُر کِنہٕ دٔچھُن؟ پتہٕ پٔرۍ زِ دُعا، اللہم انی اعوذ بک من الخبث والخبائث۔ خبیث شیاطینو نِش مٔنٛگۍ زِ رۄب سُنٛد پناہ۔ پتہٕ ییٚلہِ نٮ۪بر نیرکھ، پِشاب کٔرۍ زِ گۄڈٕ کھوورِ طرفہٕ، ترٲوۍ زِ ہلکہٕ بار، پِشابس منٛز گژھی آسٲنی۔ امہِ پتہٕ کٔرۍ زِ استنجا، صفٲیی کٔرۍ زِ، پٲکی کٔرۍ زِ حٲصِل۔ نٮ۪بر نیرکھ، دٔچھُن کھۄرٕ کٔرۍ زِ دُعا، پٔرۍ زِ غفرانک۔ یہِ کُس وَنی ژےٚ؟ یہِ وَنی ژےٚ علم۔ اوے فرمو حضرت فاروق اعظم رضی اللہ عنہ، فرموکھ، "تفقہوا قبل ان تسودوا۔" زیُٹھ بننہٕ برونٛہہ بٔنۍ زِ گۄڈٕ عالم، گۄڈٕ بٔنۍ زِ علم حٲصِل کرن وول۔ سردار بننہٕ برونٛہہ بٔنۍ زِ گۄڈٕ کیٛاہ حٲصِل کرن وول؟ علم حٲصِل کرن وول۔ اور امام بخاری مزید بیان کران، دپان، فاروق اعظم چھُ ونان، سردار بننہٕ برونٛہہ، زیُٹھ بننہٕ برونٛہہ بٔنۍ زیو گۄڈٕ علم حٲصِل کرن وٲلۍ۔ امام بخاری ونان، "وبعد ان تسودوا وقد تعلم اصحاب النبی صلی اللہ علیہ وسلم فی کبر سنہم۔" امام بخاری رحمہ اللہ فرماوان، دپان، ییٚلہِ پتہٕ سردار بنکھ، فاروق اعظم چھُ دپان، سردار بننہٕ برونٛہہ بٔنۍ زِ گۄڈٕ علم حٲصِل۔ امام بخاری دپان، ییٚلہِ پتہٕ سردار بنکھ، پتہٕ تہِ بٔنۍ زِ علم حٲصِل کرن وول۔ تِکیازِ نبی رحمت سٕنٛدۍ یِم اصحاب ٲسۍ صلی اللہ علیہ، نبی رحمت صلی اللہ علیہ وسلم سٕنٛدۍ یِم صحابہ ٲسۍ، تِمو چھُ بُجرس منٛز تہِ دیٖن ہیوٚچھمُت۔ تِمو کر چھُ دیٖن ہیوٚچھمُت؟ بُجرس منٛز۔ ییٚتہِ چھا سون بُزرگ دیٖن ہیٚچھنہٕ خٲطرٕ تیار؟ ییٚتہِ چھُ 30 وُہُر ونان، مےٚ چھَنہٕ وۄنۍ دیٖن ہیٚچھنَس فرصتٕے۔ یُس وۄنۍ 40، 50 وُہُر آسہِ، سُہ چھُ ییٚتہِ واریاہ بُزرگ، سُہ ہیٚکہِ نہٕ وۄنۍ دیٖن ہیٚچھِتھ۔ کوئی بچپن میں حفظ کرتا ہے تو کوئی پچپن میں۔ واریاہ سٲنۍ سلف چھِ تِم، یِمو 50 ؤری بعد حفظ لوگ کرُن اور تِمو کوٚر قرآن مجید سورُے حفظ۔ 50 بعد لوگ تِمو قرآن حفظ کرُن، تِمو کوٚر قرآن سورُے حفظ۔ 50 ؤری بعد لٲج تِمو دیٖنس خدمت کرٕنۍ، تِمو کٔر واریاہ زیادٕ خدمت پتہٕ دیٖن اسلامس۔ امام بخاری رحمہ اللہ چھُ فرماوان، ییٚلہِ پتہٕ سردار بنکھ، پتہٕ تہِ ہیٚچھ زِ علم۔ تِکیازِ رسول رحمت صلی اللہ علیہ وسلم سٕنٛدۍ صحابہ یِم ٲسۍ رضوان اللہ علیہم اجمعین، تِمو چھُ بُجرس منٛز تہِ علم حٲصِل۔ اَسہِ چھا علم حٲصِل کرنُک یہِ شوق؟ پوٚز ؤنۍزیو۔ علم حٲصِل کرنُک چھا حظ یہِ شوق اَسہِ؟ دٔپِو، اَسہِ منٛز چھُنہٕ علم حٲصِل کرنُک یہِ شوق، مگر علم حٲصِل کرنُک یہِ شوق کٔرِو پٲدٕ۔ تِکیازِ یہِ کٔمۍ سُنٛد حُکُم؟ یہِ چھُ رب العالمین سُنٛد حُکُم۔ گٔے یہِ اکھ کتھ۔ دوٚیِم کتھ، أسۍ کیازِ ہیٚچھو علم؟ گۄڈٕنِچ تھٲووٕ تۄہہِ یاد، یہِ کٔمۍ سُنٛد حُکُم؟ یہِ چھُ رۄب سُنٛد حُکُم۔ دوٚیِم کتھ، أسۍ کیازِ ہیٚچھو علم؟ اَسہِ کیٛاہ ضروٗرت چھِ علم حٲصِل کرنٕچ؟ تِکیازِ علمہٕ سۭتی یی زندگی ہُنٛد اصل مقصد اَسہِ سمجھ۔ ہے، یہِ چھُ اہم پوینٹ، یہِ چھُ اہم نقطہٕ۔ علم حٲصِل کرنہٕ سۭتی یی اَسہِ زندگی ہُنٛد اصل مقصد سمجھ۔ اَسہِ چھُ زندگی ہُنٛد مقصد سمجھمُت روزگار۔ دو وقت کی روٹی کما، بس یہی زندگی کا مقصد ہے۔ أکۍ نفرن چھُ آسان پنُن اکھ گول سیٹ کوٚرمُت، یہِ چھُ دپان، مےٚ لگہِ جاب، بس یِہوٚے چھُ مےٚ زندگی ہُنٛد گول تھوٚمُت سیٹ کٔرِتھ، یُتُے چھُ انتہا۔ بیٚیہِ نفرن چھُ آسان ووٚنمُت، ہے، بہٕ بناوٕ اسلام آبادس منٛز ترٛےٚ ژور پور کمپلیکس، یہِ چھُے مےٚ خواب زندگی ہُنٛد، یہِ چھُے مےٚ مقصد زندگی ہُنٛد۔ یہِ گوٚژھ مےٚ اکہِ لٹہِ یہِ کمپلیکس تیار گژھُن، سُہ شوٹھ وٕچھنہٕ پتہٕ دٔچھُن کھووُر۔ بیٚیہِ چھُ آسان پننہِ زندگی ہُنٛد کانٛہہ مقصد بدل کینٛہہ مقصد تھوٚمُت زندگی ہُنٛد۔ بیٚیہِ چھُ آسان کینٛہہ ٹارگیٹ زندگی ہُنٛد الگ سیٹ تھوٚمُت کٔرِتھ۔ یاد تھٲیزیو، رِزق حٲصِل کرُن، نوکری، دُکان ترٛاوُن، تجارت کھڑا کرٕنۍ، یہِ چھُ ضروٗریات زندگی منٛز، یہِ چھُنہٕ مقاصد زندگی اندر۔ یہِ تھٲیزیو یاد۔ رِزق حٲصِل کرُن، نوکری حٲصِل کرٕنۍ، یہِ چھُ ضروٗریت زندگی ہٕنٛز۔ دو وقت کی روٹی، یہِ چھُ ضروٗریت زندگی۔ تَلہٕ حظ، تۄہہِ منٛز وَنے ما کینٛہہ مقصد زندگی کیٛاہ چھُ؟ وما خلقت الجن، ماشاء اللہ، وما خلقت الجن والانس الا، یہِ چھُ مقصد زندگی۔ اَسہِ چھُ مقصد زندگی مٔشِتھ گوٚمُت۔ أسۍ چھِ ضروٗریاتن پتہٕ لٔگۍ مٕتۍ۔ کیٛازِ؟ اَسہِ چھُنہٕ علمٕے۔ اَسہِ وَنہِ ہے علم سانہِ زندگی ہُنٛد مقصد، ییٚلہِ نہٕ علمٕے آسہِ۔ سانہِ زندگی ہُنٛد مقصد کیٛاہ چھُ، یہِ وَنہِ اَسہِ علم۔ اور علم چھُ وَنان، تُہنٛدِ زندگی ہُنٛد مقصد چھُ، وما خلقت الجن والانس الا۔ تُہۍ ہا کٔرِو اللہ تعالیٰ ہن اَکہِ خاص مقصد خٲطرٕ پٲدٕ۔ اَسہِ چھُ باسان مقصد چھُ صرف نفس پنُن بَرُن، اَوَے آیہِ أسۍ نفس بَران بَران۔ اَسہِ چھُ باسان مقصد چھُ صرف بچہِ پٲدٕ کرٕنۍ۔ اَسہِ چھُ باسان مقصد چھُ صرف کمپلیکس کھڑا کرٕنۍ۔ مقصد چھُ باسان صرف پنُن ٹارگیٹ اچیو کرُن۔ مقصد چھُ باسان بس PhD degree گژھِ ونس گژھٕنۍ، UPSC گژھِ کالِفاے گژھُن، نیٖٹ گژھِ کالِفاے گژھُن، MBBS گژھِ اَسہِ کمپلیٖٹ گژھُن، یہِ چھُ مقصد۔ یہِ نہ چھُے نہٕ مقصد کینٛہہ، یہِ چھِ ضروٗرت چٲنۍ۔ مقصد چھُنہٕ یہِ۔ مقصد چھُ، ژٕ چھُکھ رۄبن کوٚرمُت اَکہِ خاص مقصد خٲطرٕ پٲدٕ۔ سُہ مقصد چھُ، ژٕ گژھکھ رۄب سٕنٛز عبادت۔ اگر نہ ژٕ رۄب سٕنٛز عبادت کرکھ، دۄن ہٕنٛز عبادت کرکھ۔ یُس نہٕ رۄب سٕنٛز چھُ عبادت کران، سُہ چھُ دۄن چیٖزن ہٕنٛز عبادت کران۔ نمبر 1، سُہ کرِ پننہِ نفسٕچ عبادت۔ أرأيت الذي من اتخذ إلهه هواه۔ اے محمد صلی اللہ علیہ وسلم، تُہۍ چھِو نا سُہ شخص وٕچھان یُس پننِسٕے نفسس پنُن معبوٗد بناوان؟ سُہ چھُ صرف نفس پرست بنان، بس کماو۔ سُہ چھُ رابرٹ سٕنٛدۍ پٲٹھۍ محنت کران، رابرٹ سٕنٛدۍ پٲٹھۍ کماوان۔ تٔمِس چھُ مقصد صرف پونٛسہٕ کماوُن۔ تٔمِس چھُ باسان بس یُتُے چھُ زندگی، امہِ پتہٕ چھُنہٕ کِہیٖنۍ۔ مکان بناوٕنۍ، مکانس ڈِزاینِنگ کرٕنۍ، اکہِ دۄہ پینلِنگ، بیٚیہِ دۄہ کینٛہہ تام، بیٚیہِ دۄہ کینٛہہ تام، أمِس چھُ باسان مقصدِ زندگی چھُ یی۔ أمِس چھُ باسان بس مقصدِ زندگی چھُ یی۔ یُس نہٕ رۄب سٕنٛز بندگی کرِ، نمبر 1، سُہ کرِ نفسٕچ بندگی۔ بنیو نفسُک غلام۔ یُس نہٕ رۄب سٕنٛز بندگی کرِ، اگر نہٕ نفسٕچ غلٲمی کرِ، تیٚلہِ کرِ شیطان سٕنٛز بندگی، تٔمۍ سٕنٛز غلٲمی۔ گوٚو، اَسہِ چھا بہتر نفسٕچ غلٲمی تہٕ شیطان سٕنٛز غلٲمی کرٕنۍ، کِنہٕ اَسہِ چھُ مقصد أسۍ کرو رۄب سٕنٛز غلٲمی؟ رۄب سٕنٛز غلٲمی۔ یہِ کُس وَنی ژےٚ؟ یہِ وَنی ژےٚ علم۔ علمہٕ ورٲے گٔے لوٗکھ گُمراہ، تِم گٔے تباہ۔ تِمن چھُنہٕ وُنہِ مقصدِ زندگی فِکرِ، تِمن چھُنہٕ مقصدِ زندگی فِکرِ توٚرمُت۔ تِمن چھَنہٕ پتہٕے أسۍ کیازِ کٔرۍ اللہ تعالیٰ ہن پٲدٕ۔ تِم چھِ دپان شاید کٔرۍ أسۍ اللہ تعالیٰ ہن پٲدٕ۔ تِمن اگر پرٛژھو ہے تُہۍ کیازِ کٔرِو رۄبن پٲدٕ، دپان نہ حظ، یہِ چھِ لایف۔ یِم چھِ کٔژتام دۄہ زندگی ہٕنٛدۍ، کٔژتام ؤری، اَسہِ چھِ لایف صرف انجاے کرٕنۍ، فینٹاسی لایف۔ ناچ گانا، ڈانس، ڈسکو، گٮ۪وُن، تِم چھِ دپان یِہے گٔے لایف۔ گۄڈٕ چھُنہٕ یتھ معاشرس منٛز سانٮ۪ن انجینئرن شعوٗرٕے، سانٮ۪ن ماسٹرن شعوٗرٕے۔ ییٚتہِ چھُ ماسٹر تہِ ونان، life is all about fantasy۔ یہِ چھُ یِہوے مزہ، یہِ کیٛاہ چھُ؟ ییٚتہِ چھُ قومُک ڈاکٹر ونان، لایف چھِ سٲرٕے یِہوے نژُن، گٮ۪وُن وغیرہ، بس یِہوے چھِ لایف، یہِ کیٛاہ چھُ؟ أمِس چھُنہٕ مقصدِ زندگی فِکرِ توٚرمُت۔ یہِ چھِ بدقسمتی یتھ قومس، یتھ قومس ماسٹر نژِ، یتھ قومس وۄستاد آسہِ ڈال دِوان، سُہ قوم کرِ ترقی؟ ییٚمہِ قومُک ڈاکٹر آسہِ سٹیجس پٮ۪ٹھ ڈال دِوان، سُہ قوم کرِ ترقی؟ تتھ قومس چھُنہٕ مقصدِ زندگی سمجھ آمُت، تتھ قومس چھُنہٕ مقصدِ زندگی فِکرِ توٚرمُت۔ سُہ قوم یا تہِ چھُ نفسُک غلام، یا تہِ چھُ شیطان سُنٛد غلام۔ رۄب سُنٛد غلام ہیٚکہِ نہٕ سُہ ٲسِتھ، رۄب سُنٛد غلام آسہِ نہٕ سُہ کینٛہہ۔ چانہِ زندگی ہُنٛد مقصد کیٛاہ، یہِ سمجھاوی ژےٚ کُس؟ یہِ سمجھاوی ژےٚ علم۔ چانہِ زندگی ہُنٛد مقصد چھُ، ژٕ کوٚرُکھ رۄبن پٲدٕ صرف تہٕ صرف پننہِ عبادتہٕ باپتھ۔ پننہِ عبادتہٕ باپتھ کوٚرُکھ ژٕ اللہ تعالیٰ ہن پٲدٕ۔ ژٕ گژھکھ تٔمۍ سٕنٛزٕے عبادت کرُن۔ کٔژ چیٖز آے؟ زٕ۔ یہِ چھُس بہٕ مۄختصر ونان، کیازِ وقت ووت نا۔ بہٕ چھُس دپان کینٛہہ نۄقطہٕ گٔژھۍ مزیٖد واضح گژھٕنۍ، تاکہِ تُہۍ پٔرِو پتہٕ پانہٕ۔ اگر یِم نہٕ پٔرمٕتۍ، تِم دپن پننٮ۪ن بچن، اتھ کٔرِو مزیٖد وضاحت۔ علم کیازِ چھُ ضروٗری؟ یہِ چھُ کٔمۍ سُنٛد حُکم؟ رۄب سُنٛد۔ علم کیازِ چھُ ضروٗری؟ تِکیازِ علمہٕ سۭتی چھُ اَسہِ زندگی ہُنٛد مقصد تران۔ سانہِ زندگی ہُنٛد مقصد کیٛاہ چھُ؟ علم کیازِ چھُ ضروٗری؟ اَسہِ کیازِ علم پرُن؟ تِکیازِ علمہٕ سۭتی ہٮ۪کو أسۍ روک تھام کٔرِتھ یۄس یہِ جہالت چھِ وٕنکیٚس پھٔہلان۔ مُختٔلِف صوٗرتن منٛز چھِ اَسہِ نِش جہالت۔ اَکہِ دۄہ چھُ اکھ فتنہٕ آسان، بیٚیہِ دۄہ چھُ آسان۔ یِمن فتنن چھُ علاج کیٛاہ؟ صرف علم۔ ساینس ٹیکنالوجی ییٖژاہ زیادٕ ترقی چھُنہ کران، تیٖتۍ زیادٕ چھِ فتنہٕ تہِ پھٔہلان زیادٕ، شروٗر پھٔہلان زیادٕ، شر پھٔہلان زیادٕ۔ تُہۍ وٕچھِو کۭتیاہ شر پھٔہلے، کۭتیاہ فتنہٕ پھٔہلے وٕنکیٚس۔ اسلافن ہٕنٛدِس دورس منٛز تہِ ٲسۍ فتنہٕ، بٔڑۍ بٔڑۍ فتنہٕ ؤتھۍ، خوارجی فتنہٕ ووٚتھ، جہمیہ فتنہٕ ووٚتھ، معتزلہ فتنہٕ ووٚتھ، اشاعرہ فتنہٕ ووٚتھ، ماتریدیہ فتنہٕ ووٚتھ، قدریہ فتنہٕ ووٚتھ، مختلف فتنہٕ ؤتھۍ تِہنٛدِس دورس منٛز تہِ۔ مگر تِمو کوٚر تمام فتنن توڑ۔ کمہِ ذٔریعہٕ؟ علمہٕ ذٔریعہٕ۔ اور ساینس ٹیکنالوجی ین پٮ۪ٹھ ترقی کٔر، تن پٮ۪ٹھ تہِ گٔے واریاہ فتنہٕ پٲدٕ۔ موبایلُک فتنہٕ چھُ ساروی کھۄتہٕ بوٚڑ، الحادُک فتنہٕ چھُ ساروی کھۄتہٕ بوٚڑ۔ یِتھ پٲٹھۍ میٲنۍ محترم ٲسۍ وُنۍ أکِس جہالتس کُن اشارٕ کران۔ آز چھِ انٹرنیٹس پٮ۪ٹھ تِم نفر تہِ لُکن آسان تقریر کران، یِم پانہٕ چھِ جٲہِل، یِمن نہٕ قرآنُک علمٕے چھُ پانس، یِم قرآن کہِ علوم نِشی چھِ بے خبر، یِمن نہٕ حدیثٕچ وٕنہِ پتہٕے چھِ، یِم نہٕ اصوٗلِ فقہ زاننٕے چھِ، یِم نہٕ دینی علومو سۭتۍ لیسٕے چھِ کُنہِ اعتبار۔ تِم جٲہِل تہِ چھِ وٕنکیٚس سوشل میڈیا زیٖنت بٔنِتھ لوٗکن منٛز مُختٔلِف قٕسمٕکۍ شکوٗک تہٕ شُبہات ترٛاوان۔ اتھ تمام جہالتس کیٛاہ چھُ علاج؟ اتھ چھُ علم علاج۔ یِمن تمام فتنن چھُ صرف علم علاج۔ یِمن تمام جہالتن چھُ صرف علم علاج۔ یہِ چھُ صرف فتنن ہٕنٛز ابتدا۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یِتھ پٲٹھۍ بٲرِش چھِ گژھان آسمان پٮ۪ٹھ نٲزِل، یِتھ پٲٹھۍ بٲرِشہِ ہٕنٛدۍ قطرٕ چھِ آسمان پٮ۪ٹھ گژھان نٲزِل، یِتھے پٲٹھۍ گژھن میٲنِس اُمتس پٮ۪ٹھ فتنہٕ نٲزِل۔ بٲرِشہِ ہٕنٛدٮ۪ن قطرن ہٕنٛدۍ پٲٹھۍ گژھن فتنہٕ۔ فتنہٕ آسن وۄتھان تہِ انسانن منٛزٕے، شرپان تہِ آسن یِمنٕے منٛز۔ اکھ صاحب آسہِ ممبرس پٮ۪ٹھ کھٔسِتھ فتویٰ دِوان، سُہ آسہِ لُکن تہِ کران گمراہ، پانہٕ تہِ آسہِ گژھان گمراہ۔ فتنن ہُنٛد حال آسہِ یہِ، اکھ شخص آسہِ صُبحن آسان مومن، شامن آسہِ آسان کٲفر۔ صُبحن آسہِ مومن آسان، شامن کیٛاہ آسہِ آسان؟ فتنن متعلق فرمووُکھ، ییٖتیٛاہ آسن یِم فتنہٕ زور رٔٹِتھ، لُکن آسہِ نہٕ تعارُف نہ نمازِ ہُنٛد، لُکن آسہِ نہٕ تعارُف نہ روزن ہُنٛد، لُکن آسہِ نہٕ تعارُف زکاتُک، تہجُک۔ لُکھ آسن یوٗت زیادٕ فتنن منٛز مبتلا، جوانن آسہِ نہٕ کلمہٕ تہِ یادٕے۔ یہِ فرموو رسول کریم صلی اللہ علیہ وسلم۔ پتہٕ آسن یِمن جوانن پنٕنۍ بُزرگ پاوان کلمہٕ یاد، ہو گوٚبرو، دیٖن بیزار بنُن تہِ ہٮ۪کو پوٚزُے، أسۍ حض چھِ دیٖنس سۭتۍ وابستہٕ، اسلامس سۭتۍ وابستہٕ۔ تمہِ اسلامُک کلمہٕ چھُ لا الہ۔ معنہ گوٚو یِمن جوانن آسہِ کلمہٕ تہِ مشرف پتہٕ گوٚمُت۔ ییٖتیٛاہ آسن فتنہٕ۔ یِمن تمام فتنن اگر تُہۍ علاج چھِو نا یژھان، تیٚلہِ کیٛاہ چھُ کرُن؟ تیٚلہِ چھُ علم کرُن حٲصِل۔ تیٚلہِ چھُ علم کرُن حٲصِل۔ علم چھُ یِمن تمام چیٖزن علاج۔ مگر علم حٲصِل کرنہٕ خٲطرٕ چھنہٕ فرصت اَسہِ آز، اَسہِ چھنہٕ فرصتٕے۔ اَسہِ چھنہٕ فرصتٕے أسۍ کرو علم حٲصِل۔ یہِ ٲسۍ سٲنۍ اسلافٕے، یِم ساسہٕ بٔدۍ میٖل ژٔٹِتھ ٲسۍ علم حٲصِل۔ امام غزالی بنیو نہٕ ہنگہٕ منگے امام غزالی کینٛہہ۔ سُہ ییٚلہِ علم حٲصِل کٔرِتھ آو، وتہِ کوٚر ڈاکوو قٲفلس حملہٕ۔ امام غزالین ٲسۍ پنُن علم تھوٚمُت کتابن منٛز محفوٗظ، کاپین پٮ۪ٹھ محفوٗظ۔ ڈاکوو نیوٗ یہِ سورُے لوٗٹِتھ۔ امام غزالی گوٚو ڈاکوَن ہٕنٛدِس سردارس، دوٚپنس، ہے، یہِ چھِ مےٚ پوٗرٕ زندگی ہٕنٛز محنت، یہِ سورُے علم چھُ مےٚ محفوٗظ یِمن کتابن منٛز تھوٚمُت۔ ژٕ نہِ سورُے لوٗٹِتھ، مال چھُے لوٗٹُن لوٗٹ، مگر مےٚ دِ یِم کتاب واپس۔ ڈاکوَن ہُنٛد سردار چھُ أمِس مذاقس منٛز ونان، دوٚپنس، سُہ تہِ کُس علمٕے یُس ژٕ دپان چھُکھ کتابن پٮ۪ٹھ چھُ لیکھِتھ، دٮ۪ماغس تہٕ دِلس منٛز چھُے نہٕ؟ ژےٚ کیٛاہ علما چھُتھ حٲصِل کوٚرمُت؟ امام غزالی پھیُر اتے پٮ۪ٹھ واپس۔ دوٚپُن، أمۍ ؤنۍ صحیح کتھ۔ یہِ کُس علم چھُ کہِ کِتابٕے نِمو تہٕ علمٕے مۄکلہِ؟ یہِ پھیُر اتے پٮ۪ٹھ واپس۔ پتہٕ کوٚر امام غزالین تیوٗت علم حٲصِل، یِم تمام کِتاب کٔرِن زبٲنی یاد۔ تِمن اوس شوق تہٕ ذوق علم حٲصِل کرُن۔ پتہٕ ٲسۍ تِم تیٚلے ہٮ۪کان فتنن رد، ییٚلہِ نہٕ اَسہِ علم حٲصِل کرنُک شوقٕے۔ امام شافعی بنیو نہٕ ہنگہٕ منگہٕ امام شافعی کینٛہہ، تٔمِس اوس علم حٲصِل کرنُک کیٛاہ؟ شوق۔ امام شافعی اوس 13 وُہُر ٹوٹل۔ کٔژ وُہُر؟ قبیلہ ہذیلٕکۍ ٲسۍ 30,000 اشعار زبٲنی یاد۔ کٔژ وُہرِس؟ اکہِ دۄہ چھُ پران، پکان، یہِ چھُ پکان پکان پران شعر، چوٗنٛکہِ یہِ اوس قریشی۔ امام شافعی کیٛاہ اوس؟ یہِ اوس قریشی۔ یہِ وُچھ پنٕنۍ أکۍ ساتھیَن، دوٚپنَس، "ہے، ژٕ چھُکھ قریشی، چون تعلق چھُ رسول کریم علیہ السلام سٕنٛدِس خاندانس سۭتۍ۔ ژٕ تہٕ شعر پران، ژٕ کیٛاہ شعر پران؟ گژھ حدیث پٔرۍ زِ۔" امام شافعیَن دوٚپ، دوٚپُن، "یہِ چھُ صحیح مےٚ نصیحت کران۔" أمِس گوٚو علمِ حدیث پرنُک شوق۔ امہِ پتہٕ گوٚو یہِ مکہ کِس گورنرس، دوٚپنس، "ہے، مےٚ کر تہٕ سُفٲرِش کُنہِ جایہِ، بہٕ پرٕ ہا علمِ، بہٕ پرٕ ہا حدیث۔" اتھ وقتس منٛز اوس ساروی کھۄتہٕ حدیثُک بوٚڑ عالم امام مالک ابن انس رحمۃ اللہ، امام مالک، امام اہل المدینہ، امام دار الہجرہ، امام مالک رحمۃ اللہ علیہ۔ سُہ اوس مدیٖنس منٛز پرناوان علمِ حدیث۔ امام شافعیَن دوٚپ مکہ کِس گورنرس، دوٚپنس، "ہے، کینٛہہ سُفٲرِشا کر تہٕ مدیٖنس اندر امام مالکس نِش۔" مکہ گورنرن لیوٚکھ خط مدیٖنہٕ کِس گورنرس، دوٚپنس، "ہے، اَسہِ چھُ بچہٕ ہنا اکھ، یہِ چھُ بڑٕ قٲبِل چھُ یہِ، ذہیٖن چھُ یہِ، قریشی تہِ چھُ۔ أمِس کر تہٕ امام مالکس نِش سُفٲرِش، یہِ پرِ ہا علمِ۔" تُلُن یہِ خط، دیُتُن امام شافعیَس، دوٚپنس، "گژھ، ییٚلہِ مدیٖنہٕ واتکھ، یہِ دیٖزٮ۪ن مدیٖنہٕ کِس گورنرس، سُہ کری سُفٲرِش۔" یہِ ووت مدیٖنہٕ، اَتہِ کوٚرُن گورنرس خط حوالہٕ۔ گورنرن لیوٚکھ واپس مکہ کِس گورنرس جواب، دوٚپنس، یہِ چھُ میانہِ خٲطرٕ سہل، بہٕ یِمہٕ مدیٖنہٕ پٮ۪ٹھ مکہ ننہٕ وورُے، بیٚیہِ تھاوٕ نہٕ کلس پٮ۪ٹھ تہِ کُنہِ قٕسمُک کانٛہہ سایہِ، نٔنِس تاپس یِمہٕ مدیٖنہٕ پٮ۪ٹھ مکہ۔ مگر یہِ چھُ مُشکِل، بہٕ کیٛاہ گژھٕ امام مالک سٕنٛدِس دربارس منٛز؟ یعنی گورنرس ٲس نہٕ ییٖژاہ جسارت کینٛہہ، سُہ کیٛاہ گژھِ ہے امام مالک رحمۃ اللہ علیہ نِش۔ بہرحال گوٚو وۄنۍ گورنر سۭتۍ۔ تاریخ چھِ دپان، ییٚلہِ گورنر سۭتۍ گوٚو امام شافعیس، گورنر چھُنہٕ بہران آلوٕے کرنس۔ یہِ اوس علماہن ہُنٛد احترام۔ آز چھِ أسۍ عالم چھِکھ أسۍ آز لیٚکے تُلان تہٕ لیٚکے ترٛاوان۔ بیٚیہِ اگر کانٛہہ تہِ خرٲبی گژھِ، دپان، اتھ چھِ ذمہٕ دار یِمے۔ مول گُزریو، جنازٕ کٔمۍ پوٚر؟ مولوی صٲبن۔ نماز باجماعت پنجہِ وقت کٔمۍ پرنووُکھ؟ امام صٲبن۔ جمعہ خطبہٕ کٔمۍ دیُت؟ امام صٲبن۔ جمعہ نماز کٔمۍ پرنووُکھ؟ امام صٲبن۔ عید نماز کٔمۍ پرنووُکھ؟ امام صٲبن۔ گامس منٛز آیہِ مسٲیل پیش، حل کٔمۍ کوٚر؟ امام صٲبن۔ کورِ چھُ نکاح، لڑکس چھُ نکاح، یہِ کٔمۍ کوٚر؟ امام صٲبن۔ طلاق، یہِ کٔمۍ کوٚر؟ امام صٲبن۔ یِمن تمام دینی مسٲیلن منٛز چھُے ژےٚ یہِ رہبر۔ ییٚلہِ تہِ کانٛہہ خرٲبی پٲدٕ چھِ گژھان، ژٕ چھُکھ دپان، یہِ کوٚر أمی۔ اتھ چھِ ذمہٕ دار یِمے۔ انا للہ و انا الیہ راجعون۔ یہِ چھُ پننٮ۪ن علماہن ہٕنٛز أسۍ قدر۔ تیٚلہِ ٲس علماہن ہٕنٛز قدر۔ گورنر چھُنہٕ أنٛدرٕے بہران اژنس۔ اتہِ درٛاے أنٛدرٕ لونڈی امام مالکس سٕنٛز۔ أمِس ووٚنُکھ، امام مالکس دپ تہٕ مہمان چھِ نٮ۪بر کنہِ، یِم کرِہن ملاقات۔ أمۍ لگٲو امام مالکس آلو، امام، نٮ۪بر کنہِ چھِ مہمان، یِم کرن ملاقات۔ امام مالکن دوٚپُکھ، وٕنکیٚس چھُ مےٚ پرنُک وقت، مہمانن ؤنِو، مےٚ چھُ بعد نمازِ عصر آسان مسجد نبویس منٛز درس، توٚتُے ییٖزیو۔ پرٛاران کُس چھُ نٮ۪بر کنہِ؟ گورنر۔ أمِس ؤنِو، توٚتُے ییٖزِ۔ امیُک مطلب گوٚو، تیٚلہِ ٲسۍ امام محنت تہِ کران، تِم ٲسۍ پران تہِ۔ بیٚیہِ اگر تِم کٲنٛسہِ ونہِ ہن، اسہِ چھُ وٕنکیٚس پرنُک وقت، پتہٕ سمکھِ زِ، تٔمِس تہِ اوس نہٕ بُرٕ لگان۔ اگر مولوی صٲبس کانٛہہ گوٚو گرٕ، یہِ دپٮ۪س، ہے، وٕنکیٚس چھُ عبادتُک وقت، تلاوتُک، ول پتہٕ ییٖزِ۔ دپان، أمِس چھُ کِبُر گوٚمُت، یہِ گوٚوا مولوی ژھٕنہِ صُبحٲے کٔڑِتھ، یہِ گژھِ نہٕ سانہِ مسجد منٛز یُن۔ تیٚلہِ اوس امامن قدر، تِم ٲسۍ پران تہِ، تِہنٛدِس پرنس تہِ اوس احترام آسان۔ بہرحال، أمۍ ووٚنُس، ہے، أمِس وَن تہٕ مدیٖنُک گورنر چھُ آمُت۔ دَپان، وۄنۍ درٛاو امام مالک نٮ۪بر۔ کیٛاہ درٛاو؟ یہِ چھُ بڑٕ دلچسپ واقعہ، یہِ بوٗزِو۔ بہٕ چھُسو تۄہہِ جھنجوڑُن یژھان کہِ تُہۍ پرنٲیہُکھ پنٕنۍ بچہِ، بیٚیہِ پٔرِو پانہٕ۔ علمٕچ چھِ ضروٗرت۔ أسۍ چھِ انہِ گٔٹِس منٛز واللہ۔ امام مالک ییٚلہِ نٮ۪بر درٛاو رحمت اللہ، أنٛدرٕ کنہِ کوٚڑُکھ کُرسی، کوٚڑُکھ ہا ٹوٗل، کوٚڑُکھ ہا گورنر سٕنٛدِ خٲطرٕ نہٕ کینٛہہ۔ کٔمۍ سٕنٛدِ خٲطرٕ؟ امام مالک سٕنٛدِ خٲطرٕ۔ اتھ پٮ۪ٹھ بیوٗٹھ امام مالک۔ گورنر ونہِ ہے کہِ بہٕ چھُس أمِس بچس کران سُفٲرِش، یہِ پرنٲوتون علمِ حدیث، یہِ بوریو نہٕ وننس۔ أمۍ پِلنوو خط۔ امام مالکن دِژ خطس نظر، اتھ چھُ گورنر بنان سُفٲرِشی ییٚمِس بچس علمِ حدیث پرنہٕ خٲطرٕ۔ امام مالک چھُ خط وٹان، لگاوان گورنرس بُتھِس۔ دپان چھُس، علمِ حدیث پرنس منٛز تہِ چھا سُفٲرِش؟ امام شافعیس ووٚنُن، ژٕ چھُکھ علمِ حدیث زانان؟ دوٚپُن، امام، بہٕ حض چھُس علمِ حدیث تھوڑا زانان۔ کوٗتاہ زانان چھُکھ؟ امام شافعیَن ووٚنُس، یۄس ژےٚ موطا لیٚچھمٕژ چھَتھ، سۄ چھِ مےٚ زبٲنی یاد، تَتھ منٛز چھِ 4500 حدیث۔ سۄ چھِ مےٚ زبٲنی۔ امام مالکن دِژ اندر کُن کرٛٮ۪کھ، دوٚپُن، کانٛہہ أنِو میانہِ خٲطرٕ موطا۔ موطا، تَلہٕ سا موطا أنِو اندر۔ دَپان، امام مالک سٕنٛز کِتاب موطا، امام مالک آیہِ اننہٕ، دوٚپنَس، پَر سا گوٚبرا۔ دَپان، امام مالکس اوس لحن بڑٕ خوٗبصوٗرت، أمِس ٲس آواز بڑٕ رٕژ، یہِ لوٚگ پرنہِ۔ یہِ چھُ پران، فرمٲیس مزید پر، یہِ چھُ پران، فرمٲیس مزید پر، یوٚتام امام شافعیَن 4500 حدیث بوزنٲے زبٲنی۔ امام مالکن دوٚپُس، آ، ژٕ رٹتھ بہٕ پننٮ۪ن شاگردن اندر، ژٕ پرناوتھ بہٕ علمِ حدیث۔ یہِ اوس علمُک شوق تہٕ ذوق۔ یہِ شوق تہٕ ذوق چھا آز لبنہٕ یِوان؟ یۄس یہِ جہالت چھےٚ نا وٕنکیٚس سماجس اندر، معاشرس اندر، بلکہِ ونہٕ بہٕ سورُے دُنیا چھُ وٕنکیٚس جہالتس اندر۔ فتنہٕ چھِ، مختلف قٕسمٕکۍ شر چھِ دۄہ کھۄتہٕ دۄہ رونما سپدان۔ نٔے نٔے فتنہٕ چھِ ظٲہِر، اکھ فتنہٕ چھُ ختم گژھان، بیٛاکھ فتنہٕ چھُ کلہٕ کڑان۔ یِمن تمام فتنن تہٕ یِمن تمام شرن چھُ علاج اکوے، سُہ کیٛاہ گوٚو؟ علم چھُ حٲصِل کرُن۔ علم کٔرِو حٲصِل۔ گٔے ترٛےٚ چیٖز۔ ژوٗرِم چیٖز، أسۍ کیٛازِ کرو کیٛاہ حٲصِل؟ علم کیٛازِ کرو أسۍ حٲصِل؟ اتھ پٔتۍ کِنۍ کیٛاہ مقصد چھُ أسۍ کرو علم حٲصِل؟ علم کرو أسۍ امہِ موٗجوٗب حٲصِل، تِکیٛازِ امہِ علمٕکۍ چھِ بے حد فضٲیِل تہٕ ثمرات کٔرمٕتۍ قرآن و سنتن بیان۔ بے حد فضٲیِل کٔرۍ قرآنِ مجیدن بیان۔ کمِکۍ؟ علمٕکۍ۔ رسول کریم فرمو صلی اللہ علیہ وسلم، فرمو، "خیرکم من تعلم القرآن وعلمہ۔" تۄہہِ چھا زانُن تۄہہِ منٛز کُس چھُ بہتر؟ اکھ چھُ دِوان آلو، "وَل سا یہِ کٲم کر"، بیٛاکھ چھُ دِوان آلو، "وَل سا یہِ کٲم کر"۔ مگر اکھ شخص چھُ أتھۍ تُہنٛدِس معاشرس منٛز بِہِتھ، یہِ چھُ آلو دِوان، "وَل قرآن پَر"۔ فرمو، یِہوٚے چھُ تۄہہِ منٛز ساروی کھۄتہٕ زیادٕ بہتر۔ گوٚو، أمِس شخصس ووٚن رسول کریمو بہتر، یُس تۄہہِ بُلایہِ کتھ کُن؟ قرآن مجیدس کُن۔ امہِ علمٕکۍ چھِ واریاہ فضٲیل تہٕ ثمرات قرآن مجیدن کٔرمٕتۍ بیان۔ اوے آوُے ژےٚ وننہٕ علم پَر۔ یِم فضٲیل اگر یژھان چھُکھ حٲصِل کرٕنۍ۔ رۄب سٕنٛز معرفت کمہِ سۭتۍ گژھِ حٲصِل؟ علمہٕ سۭتۍ۔ رۄب چھُے نا یژھان پرٛزناوُن، رۄب چھُے نا یژھان زانُن، علم کر حٲصِل۔ علم کر حٲصِل اگر رۄب چھُے یژھان زانُن۔ ژٕ چھُکھا یژھان گاشس تہٕ انہِ گٔٹِس منٛز فرق کرُن، حلالس تہٕ حرامس منٛز تمیٖز کرُن؟ علم کر حٲصِل۔ علمہٕ ورٲے ہیٚکی نہٕ یہِ چیٖز مُمکِن سپدِتھ۔ امہِ خٲطرٕ چھُ یہِ علم درکار۔ علم کر سا حٲصِل اگر یژھان چھُکھ رٕژرس اور اگر یژھان چھُکھ شرس درمیان فرق کرُن، خٲرس تہٕ شرس درمیان، بدی تہٕ بُرٲیی درمیان، ظلمتس تہٕ گاشس درمیان اگر یژھان چھُکھ فرق کرٕنۍ، تیٚلہِ کر علم حٲصِل۔ اگر یژھان چھُکھ رۄبس گوٚژھُکھ ژٕ بنُن کھوژن وول، امہِ خٲطرٕ تہِ کر کیٛاہ حٲصِل؟ علم۔ رۄب چھُے قرآن مجیدس منٛز فرماوان، "انما یخشی اللہ من عبادہ العلماء۔" اللہ تعالیٰ ہس چھِ ساروی کھۄتہٕ زیادٕ کھوژن وٲلۍ کٕم آسان؟ تِم گٔے علمہٕ وٲلۍ۔ اگر یژھان چھُکھ رۄبس بنکھ کھوژن وول، تیٚلہِ تہِ کر علم حٲصِل۔ اگر یژھان چھُکھ رسول کریم صلی اللہ علیہ وسلم سٕنٛدِ دُعہُک گوٚژھُس بہٕ مستحق بنُن، تیٚلہِ تہِ کر علم حٲصِل۔ کیازِ نبی برحقو فرمو، "نضر اللہ امرأ سمع منا حدیثا"، رۄب تھٲیِن تٔمۍ سٕنٛدِس رویس حشاش تہٕ بشاش۔ رۄب تھٲیِن تٔمۍ سٕنٛدِس رویس پٮ۪ٹھ ہمیشہِ کیٛاہ؟ خوشی تھٲیِن اللہ تعالیٰ تٔمۍ سٕنٛدِس رویس پٮ۪ٹھ، خۄش تہٕ خرم تھٲیِن اللہ تعالیٰ تٔمۍ سٕنٛدِس رویس، یُس میون حدیث کیٛاہ کرِ؟ یُس میون حدیث بوزِ یا میون حدیث کرِ یاد۔ امہِ دُعہُک مصداق کر بنکھ؟ ییٚلہِ ژٕ علم حٲصِل کرکھ۔ ییٚلہِ ژٕ علم حٲصِل کرکھ، ژٕ یِیَکھ انبیاہن ہُنٛد وٲرِث لیکھنہٕ۔ کیازِ انبیاء چھِنہٕ پتھ کُن مال تہٕ دولت تراوان، انبیاء چھِ پتھ کُن علمِ دیٖن تراوان، تمہِ علمِ دیٖنُک یِیَکھ وٲرِث ژٕ لیکھنہٕ اگر علم حٲصِل۔ یہِ چھِ علمٕچ فضیلت، یہِ چھِ علمٕچ فضیلت، علم کر حٲصِل۔ اگر علم ژےٚ حٲصِل کوٚرُتھ، دُنیاہس منٛز تہِ لبکھ عزت، آخرتس منٛز تہِ لبکھ۔ آز زانہِ ہے نہٕ امام بخاریس کٕہٕنۍ، یہِ گوٚو امام بخاری۔ امیر المحدثین زانہِ ہے نہٕ کٕہٕنۍ أمِس آز۔ امام بخاری اگر آز تام زِندٕ تھوو کٲنی چیٖزن، سُہ کٔمۍ تھوو؟ پنٕنۍ علمن۔ امام بخاری تھوو زِندٕ پنٕنۍ علمن۔ امام مسلم بن حجاج اگر زِندٕ تھوو کٲنٛسہِ، سُہ کٔمۍ تھوو؟ امام مسلم تھوو پنٕنۍ علمن زِندٕ۔ امام نووی، ییٚمۍ شرح لیوٚکھ کتھ؟ ییٚمۍ مسلمس شرح لیوٚکھ۔ یہِ اگر کُنہِ چیٖزن زِندٕ تھوو، یہِ تھوو کٔمۍ؟ علم۔ نتہٕ أمۍ خاندرٕے کوٚر، أمۍ نے بچہٕ ترٛٲیی پتھ کُن۔ امام مسلمن چھُنہٕ خاندر کوٚرمُت کینٛہہ، امام بخارین تہِ چھُنہٕ خاندر کوٚرمُت۔ بچہٕ سٕنٛدِ سۭتۍ چھُ نسب پکان، نسل چھَنہٕ حظ برونٛہہ پکان، نسب چھُنہٕ حظ برونٛہہ پکان؟ یِمن نے بچہٕ تہِ کِہیٖنۍ، زِندٕ کٔمۍ تھٲے یِم؟ یِم تھٲے علمن زِندٕ۔ امام نووی اوس أکِس دۄہس منٛز 13 درس رٹان۔ کۭتیاہ؟ 13 درس۔ وتہِ وتہِ ییٚلہِ سُہ پکان اوس، سُہ اوس تمہِ ساتہٕ تہِ دیٖنُک علم حٲصِل کران۔ وتہِ پکان پکان تہِ چھُ اوسمُت سُہ علم حٲصِل کران۔ اسہِ چھنہٕ فرصتٕے یِوان، شامن بیٚہمہو، قرآنِ مجیٖد کٮ۪ن آیتن پٮ۪ٹھ کرہو غور، احادیثن پٮ۪ٹھ کرہو غور۔ اسہِ چھنہٕ فرصتٕے، کتابن پٮ۪ٹھ کرہو غور، یہِ چھُنہٕ وقتٕے اسہِ۔ 13 درس اوس دۄہس رٹان حضرت امام نووی رحمۃ اللہ، امام نووی رحمہ اللہ۔ ہنگ منگے بنیو نہٕ سُہ امام نووی کینٛہہ۔ ابو ہریرہن کوٚر 7 ہجری منٛز اسلام قبوٗل۔ 7 ہجری منٛز کوٚر ابو ہریرہن اسلام قبوٗل۔ کٔژ تام ؤری گُزٲرۍ تٔمۍ رسول کریم صلی اللہ علیہ وسلم سٕنٛدِس صحبتس منٛز، مگر ساروی کھۄتہٕ زیادٕ بنیو حدیث روایت، 5000 کھۄتہٕ زٲیِد حدیث کٔرِن روایت۔ تۄہہِ چھا پتہ علمُک کوٗتاہ شوق اوس؟ دپان، بہٕ اوسُس نہٕ دۄن دۄہن کھٮ۪ونٕے کینٛہہ، ترٛٮ۪ن دۄہن کھٮ۪ونٕے کینٛہہ، بہٕ اوسُس نبی علیہ السلام سٕنٛدِ مجلسہِ منٛزٕے بیٚہوان۔ کیٛاہ اوسُس یاد کران؟ حدیث اوسُس یاد کران۔ پتہٕ اوس مےٚ منٛزٕ بۄچھِ سۭتۍ یِوان غش، بہٕ اوسُس پتھر یِوان لاینہٕ۔ پتہٕ ٲسۍ اورٕ گُزران لُکھ، تِم ٲسۍ مےٚ منٛزٕ تھاوان تِم ٲسۍ میانہِ گردنہِ پٮ۪ٹھ منٛزٕ لتھ تھاوان۔ تِمن اوس باسان، یہِ چھُ کُس تام مجنوٗن، یہِ چھُ دیوان، أمِس چھُ غش آمُت ییٚتٮ۪ن۔ تِمن اوس پتہٕ وننہٕ یِوان، ہے، ہٮ۪س کٔرِو، یہِ چھُنہٕ مجنوٗن تہٕ دیوان، یہِ چھُ ابو ہریرہ رضی اللہ عنہ۔ یہِ چھَنہٕ سہل کتھ کینٛہہ۔ أکِس موقعس پٮ۪ٹھ چھُ یِہوٚے ابو ہریرہ کران بیان کہِ صحیح البخاری کتاب الرقاقس منٛز چھُ، دپان، اکہِ دۄہ لٔج مےٚ تیٖژ بۄچھِ، مےٚ اوس نہٕ کِہیٖنۍ کھٮ۪نہٕ خٲطرٕ۔ بہٕ بیوٗٹھُس سڑکہِ پٮ۪ٹھ۔ ییٖژاہ لٔج مےٚ بۄچھِ، بہٕ بیوٗٹھُس کتٮ۪ن؟ بہٕ چھُس دپان، اورٕ گوٚژھ کانٛہہ یُن، بہٕ پرٛژھٕ ہا تٔمِس سوال، مگر سوال پرٛژھُن چھُ یوٗں ہی۔ اصل چھُ مےٚ مقصد، مےٚ گوٚژھ سُہ پنُن گرٕ نیُن، مےٚ گوٚژھ کینٛژھا دیُن، ییٖژاہ لٔج مےٚ بۄچھِ۔ پتہٕ چھُس بہٕ پرٛاران، اورٕ آو ابو بکر صدیق رضی اللہ۔ مےٚ پرٛژھ یِمن قرآنِ کریٖم کِس أکِس آیتس متعلق، سُہ اوس بہانَے تٔمِس پرٛژھُن، اصل اوس مےٚ مقصد، یہِ گوٚژھ مےٚ گرٕ نیُن۔ ابو بکر صدیق رضی اللہ عنہ دیُت میٲنِس سوالس جواب تہٕ سُہ درٛاو سیوٚدُے، تٔمۍ نیوٗس نہٕ بہٕ پانس سۭتۍ کینٛہہ۔ پتہٕ چھُس بہٕ پرٛاران، وۄنۍ گوٚژھ بیٚیہِ کانٛہہ یُن، یُس مےٚ گرٕ نِیہِ ہے، یُس میٲنۍ حالت سمجھِ ہے، یہِ چھُ بۄچھِ ہوٚت۔ اورٕ آو حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ، دپان، بہٕ گوس خوشی۔ مےٚ دوٚپ، فاروق اعظم رضی اللہ عنہس کرٕ بہٕ قرآنِ کریٖم کِس آیتس متعلق سوال، یِمن یی میٲنۍ حالت سمجھ، یِمن یی میٲنۍ کیفیت سمجھ، یِم نِیَن مےٚ گرٕ، یِم دِیَن مےٚ کینٛژھا کھٮ۪نہٕ خٲطرٕ۔ فاروق اعظم رضی اللہ عنہ آیہِ، تِمو تہِ پرٛژھ مےٚ سوال، تِمن پرٛژھ مےٚ سوال، تِمو دیُت جواب، تِم تہِ درٛاے سیوٚدُے۔ تِمن تہِ آیہِ نہٕ میٲنۍ حالت سمجھ۔ بہٕ چھُس وۄنۍ پرٛاران، مےٚ دوٚپ، ہے، وۄنۍ کُس یی ییٚمِس میٲنۍ حالت سمجھ یی؟ مےٚ پیٚیہِ دوٗر کُن نظر، اورٕ وُچھ مےٚ تشریٖف انان محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان، مےٚ کوٚر پننِس دِلس منٛز ارادٕ، نبی علیہ السلامس تہِ کرٕ بہٕ سوال، شاید ما نِیَن یِمے مےٚ پانس سۭتۍ گرٕ۔ دپان، یُتھُے نبی علیہ السلام برونٛہہ کُن وٲتۍ، بہٕ کرٕ ہا سوال، اورٕ کوٚر تبسم رسول کریم صلی اللہ علیہ وسلم۔ وُنہِ چھُ مےٚ سوال کرنَے، رسول اللہ صلی اللہ علیہ وسلم کوٚر تبسم۔ فرمٲیِم، یا ابا ہر، ہے برٛارِ رچھن والہِ، مےٚ کوٚر عرض، لبیک و سعدیک، بہٕ حض چھُس حٲضِر، کیٛاہ حض؟ فرمان، ول پکھ مےٚ سۭتۍ۔ سبحان اللہ، ول پکھ مےٚ سۭتۍ۔ دپان، ابو ہریرہ، سوال بوزنَے سمجھ میٲنۍ کیفیت رسول کریم صلی اللہ علیہ وسلم۔ دپان، وۄنۍ چھُس بہٕ پتہٕ پتہٕ پکان، برونٛہہ برونٛہہ چھُ پکان سردار سون صلی اللہ علیہ۔ گرٕ وٲتۍ، مےٚ تہِ دِتُکھ اجازت، اژ ژٕ تہِ اندر۔ بہٕ تہِ ژاوُس اندر، گرٕ واجنہِ دیُت دۄدٕ گِلاس۔ مےٚ ووٚنُکھ، یا ابا ہر، بہٕ چھُس سردار کٔمِس وَنان؟ یا ابا ہر، ییٚتہِ یُس زیُٹھ بنیو، تٔمۍ کٔر کوٗشِش دۄہے پانس کِتھ پٲٹھۍ کھٮ۪مہٕ بہٕ۔ باقین ہاوٕ بہٕ سارنٕے لالٹیٖن، مےٚ کِتھ پٲٹھۍ بنہِ پانس۔ یہِ چھُ سردار کٔمِس چھِ وَنان؟ کائناتُک سردار محمد رسول اللہ صلی اللہ علیہ وسلم۔ دۄدٕ گِلاس دیُت گرٕ واجنہِ، فرمٲیس، یا ابا ہر، اے برٛارِ رچھن والہِ۔ دپان، بہٕ گوس خۄش، مےٚ کوٚر عرض، لبیک و سعدیک۔ مےٚ ٲس ییٖژاہ بۄچھِ، بہٕ گوس واریاہ خۄش۔ فرمٲیِم، رٹ یہِ دۄدٕ گِلاس اتھس کٮ۪تھ۔ دپان، مےٚ روٚٹ دۄدٕ گِلاس اتھس کٮ۪تھ، مےٚ دوٚپ، بہٕ چمہٕ یہِ، مگر مےٚ فرموو، گژھ پنٕنۍ بٲے تہِ انُکھ بُلٲوِتھ۔ اہلِ صُفہ انُکھ بُلٲوِتھ۔ تِم ٲسۍ 72۔ کۭتیاہ؟ دۄد چھُ گِلاسس منٛز۔ دپان ابو ہریرہ، یہِ چھُ شاید وٲحد موقعہٕ ییٚلہِ نہٕ مےٚ دِل اوس اتھ پٮ۪ٹھ مطمئن کینٛہہ، تِم انکھ بہٕ بُلٲوِتھ۔ کیازِ؟ گِلاسس منٛز اوس تیوٗتاہ دۄد، امہِ سۭتۍ ژلہِ ہے نہٕ میٲنۍ بۄچھِ تہِ۔ ییٚلہِ بہٕ وۄنۍ 72 یا 74 انہٕ ہاکھ بیٚیہِ بُلٲوِتھ، اتہِ کیٛاہ بچہِ ہے تہٕ مےٚ کیٛاہ یی ہے حصہٕ؟ دپان، مگر حُکم اوسُم رسول کریم صلی اللہ علیہ وسلم۔ مےٚ کوٚر عرض، لبیک و سعدیک، بہٕ حض چھُس حٲضِر۔ گوس، أنِم یِم پنٕنۍ بٲے بُلٲوِتھ، یِم تہِ بیٖٹھۍ اتھ مجلسہِ منٛز۔ مےٚ فرمووُکھ، یا ابا ہر۔ دپان، مےٚ فرمووُکھ، اے برٛارِ رچھن والہِ۔ مےٚ دوٚپ، گۄڈٕ ونن ژٕے چےٚ، بہٕ ژٔلراوٕ پنٕنۍ بۄچھِ۔ فرمووُکھ، گژھ باین دِ گۄڈٕ۔ دپان، امہِ ساتہٕ تہِ اوسُم دِلہِ مُبارک یژھان گۄڈٕ چمہٕ ہا پانے، پننی بۄچھِ ژٔلراوٕ ہا۔ یہِ دیٖن نسا چھُنہٕ ہنگہٕ منگے اسہِ تام ووتمُت، اتھ پٔتۍ کِنۍ چھِ واریاہ محنت صحابن ہٕنٛز۔ یتھ دیٖنس نہٕ آز أسۍ قدر چھِ کران، امہِ خٲطرٕ چھِ صحابہ ٲسمٕتۍ فاقے آسان یہِ دیٖن حٲصِل، یہِ دیٖنُک علم حٲصِل کران۔ ابو ہریرہ رضی اللہ عنہ کران بیان، دپان، امہِ ساتہٕ تہِ اوسُم دِل یژھان گۄڈٕ چمہٕ ہا بٕے، بٕے ژٔلراوٕ ہا بۄچھِ، مگر حُکم چھُم، مےٚ پِلنوو گۄڈٕ باین۔ یِمو چیوٚو ساروٕے افرادو، بہٕ چھُس وٕچھان گِلاسس منٛز دۄد چھُ موٗجوٗد۔ گِلاسس منٛز چھُ دۄد۔ ٲخرس پٮ۪ٹھ فرمووُکھ، یا ابا ہر، اے برٛارِ رچھن والہِ، چےٚ پانس دۄد۔ دپان ابو ہریرہ، مےٚ چیوٚو۔ مےٚ فرمووُکھ، مزید چےٚ۔ دپان، مےٚ چیوٚو مزید۔ فرمووُکھ، مزید چےٚ۔ نبی علیہ السلام ٲسۍ زانان مےٚ چھِ زیادٕ بۄچھِ۔ مےٚ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض چیوٚو تیوٗتاہ دۄد، مےٚ درٛاو نمو کِنۍ تہِ وۄنۍ دۄد۔ دپان، فرمووُم، دِ سا وۄنۍ گِلاس یوٗرۍ۔ ٲخرس پٮ۪ٹھ چیوٚو امہِ گِلاس منٛز دۄد رسول کریم۔ پتہٕ کٔرِکھ اللہ تعالیٰ سٕنٛدۍ حمد تہٕ ثنا۔ یہِ دیٖن ہیٚچھنہٕ خٲطرٕ چھِ سانیو صحابہٕ واریاہ محنت کٔرمٕژ۔ یہِ دیٖن ہیٚچھنہٕ خٲطرٕ چھِ تِمو خوٗنہٕ قطرٕ دِتمٕتۍ پنٕنۍ۔ ادٕ چھُ یہِ دیٖن اسہِ تام۔ أزیُک مُسلمان چھُ یتھ دیٖنس وۄنۍ قدرٕے کران، کیازِ أمِس چھَنہٕ محنت ییٚمہِ دیٖنہٕ خٲطرٕ پیٚمٕژ کرٕنۍ۔ کاش أمِس ییٚمہِ دیٖنہٕ خٲطرٕ آسہِ ہے محنت پیٚمٕژ کرٕنۍ، أمِس آسہِ ہے ییٚمہِ دیٖنٕچ قدر۔ احنافن ہُنٛد چھُ اکھ بوٚڑ امام، امام سرخسی، بعض چھِ أمِس وَنان سرخسی۔ دَپان، یہِ کوٚر وقتٕکۍ حُکمرانن بنٛد۔ تۄہہِ چھا پتہ کتھ منٛز کوٚرُن بنٛد؟ علمُک شوق تہٕ ذوق کیٛاہ اوس؟ أمۍ ترٛوو یہِ کِہرِس منٛز۔ 14 فُٹ، 15 فُٹ چھُ کِہُر، أتھۍ منٛز آو امام صٲب ترٛاونہٕ۔ ییٚلہِ امام صٲب اتھ منٛز ترٛاونہٕ آو، أمِس آیہِ طلبا اوٚتُے، دوٚپہس، "اسہِ حظ چھُ دیٖن پرنُک شوق۔" یہِ چھُ کِہرِس منٛزٕے پرناوان، طالب علم چھُ کِہرِ کِس گٔلِس پٮ۪ٹھ بِہِتھ، امام چھُ بۄنہٕ کنہِ پرناوان۔ طالب علم چھُ لیکھان لیکھان، بٔڑ اکھ کِتابہ بنے، غالباً 30 جلدن پٮ۪ٹھ بنے کِتاب۔ یِم ٲسۍ سٲنۍ عالم۔ یِمن وٕچھِو علمی وزن، علمی وزن کوٗتاہ اوس، علم کوٗتاہ اوس یِمن نِش۔ از گٔے أسۍ، اَسہِ چھَنہٕ پرنسٕے فرصت، دیٖن زاننسٕے چھَنہٕ اَسہِ فرصت۔ یوٗتاہ زور دیُت دیٖنن علمس پٮ۪ٹھ، یوٗتاہ زور دیُت دیٖنِ اسلامن علم حٲصِل کرنس پٮ۪ٹھ۔ ساروی کھۄتہٕ زیادٕ جٲہِل چھِ از کٕم؟ تِم گٔے مُسلمان۔ پنٕنۍ لیگیسی گژھِ زانٕنۍ۔ تۄہہِ چھا پتہ اَسہِ کوٗتاہ چھُ کنٹریبیوٹ کوٚرمُت پرٛٮ۪تھ أکِس فیلڈس منٛز؟ ساینس ٹیکنالوجی ہٕنٛدِس فیلڈس منٛز کوٗتاہ چھُ مُسلمانو کنٹریبیوٹ کوٚرمُت؟ فزکس کِس دُنیاہس منٛز کوٗتاہ چھُ مُسلمانو کنٹریبیوٹ کوٚرمُت؟ کیمسٹری ہُنٛد ناوٕے آسہِ ہے نہٕ اگر نہٕ جابر بن حیان آسہِ۔ اَسہِ چھُنہٕ تعارُف۔ ابن سینا، یِمن اشخاصن ہُنٛد چھُنہٕ تعارُفٕے اَسہِ۔ پنٕنۍ لیگیسی چھِ اَسہِ مٔشِتھ گٔمٕژ۔ أسۍ زانہوکھٕے نہٕ یِم۔ ابن تیمیہ سُنٛد چھُنہٕ وُنہِ اَسہِ تعارُفٕے، ابن القیم زانہونٕے نہٕ۔ امام ذہبی سُنٛد چھُنہٕ تعارُفٕے۔ علمِ حدیث چھُ دۄن اشخاصن پٮ۪ٹھ کھڑا۔ اکھ گوٚو ابن حجر العسقلانی رحمۃ اللہ، ییٚمۍ فتح الباری لیٚچھ، شرح صحیح البخاری۔ بعض علماء چھِ دپان أمۍ کٔر حق ادائیگی کمِچ؟ صحیح البخاری چھِ فتح الباری لیٚکھِتھ۔ امام بخاری سٕنٛدِس بخاری شریفس لیوٚکھ شرح امام ابن حجر العسقلانی رحمہ اللہ۔ امام ابن حجر تہٕ امام ذہبی، یِمن پٮ۪ٹھ چھُ علمِ حدیث کھڑا۔ یِمو امامو کۭژاہ محنت چھِ کٔرمٕژ علمِ دیٖنس۔ آز چھُنہٕ جوانس ترٛاوان پب جی یَلہٕ۔ پب جی حظ، پب جی چھُ یہِ گِنٛدان، یہِ چھُ گنٹہٕ واد ژھٕنان پب جی یَس پٮ۪ٹھ ضایع کٔرِتھ۔ أمِس چھُنہٕ زارٕے ترٛاوان یَلہٕ۔ آز چھُ راتس دۄہس یہِ کیٛاہ آسان فونس پٮ۪ٹھ گِنٛدان؟ زار، آن لاین بیٹنگ۔ فری فایر چھِ کیٛاہ تام بیٛاکھ گیم، یہِ چھُ أتھۍ سۭتۍ آسان آوُر۔ یہِ اوس پرُس سُہ مولوی صٲب وَنان، دوٚپُن، بہٕ درٛاوُس سحری وقتہٕ، کَتھ حدس تام ہیٚکہِ یہِ کَتھ صحیح ٲسِتھ؟ سُہ چھُ دَپان، بہٕ ہسا درٛاوُس سحری وقتہٕ نٮ۪ماز پرنہٕ خٲطرٕ۔ یِمن دۄن حالات ٲسۍ تھوڑا کٔشیٖد، دوٚپُن، بہٕ درٛاوُس، حالات ٲسۍ نہٕ اجازت دِوان کینٛہہ، بہٕ درٛاوُس۔ دوٚپُن، کُس تام چھُ دِوان کرٛٮ۪کھ، ہے، أکہِ مارُن، مارُن۔ دوٚپُن، مےٚ دوٚپ، ہے، اَتہِ چھُ کیٛاہ تام کاڑن لٔگِتھ۔ دوٚپُن، یہِ چھُ دَپان أمِس، ہے، ترٛٲوزٮ۪ن نہٕ یَلہٕ کینٛہہ۔ دوٚپُن، بہٕ پھیوٗرُس واپس۔ دوٚپُن، پَتہٕ چھُس بہٕ صُبحن بوزان، سُہ چھُ اوسمُت گیم گِنٛدان۔ یہِ تہِ چھِ حالت سٲنۍ۔ آز چھُ یہِ فونس پٮ۪ٹھ بِہِتھ پنُن وقت ضایع کران، گیمہٕ گِنٛدنس پٮ۪ٹھ، آن لاین بیٹنگ کرنس پٮ۪ٹھ۔ اوترٕ اوس صُبحٲے أکِس جایہِ ونان، کٔشیٖرِ منٛز گوٚو اوترے اوترے یہِ واقعہ، أکۍ سٲنۍ بچن ہٲرۍ 11 لچھ رۄپیہِ راتس زارس فونس پٮ۪ٹھ بِہِتھ۔ مٲلۍ سُنٛد اکاؤنٹ ژھُنُن صاف کٔرِتھ۔ اور مختلف علاقہ جاتو پٮ۪ٹھ چھِ پنٕنۍ بٲے کران فون، حالانکہ دل چھُنہٕ یژھان یِم چیٖز ونو تۄہہِ برونٛہہ کنہِ، مگر تڑپ چھِ گژھان، دپان، ہے، سٲنۍ لیگیسی کیٛاہ ٲس پتھ کُن؟ کم بٔڑۍ علماء دِتۍ اَسہِ سٲرسٕے دُنیاہس، کم بٔڑۍ ساینس دان دِتۍ اَسہِ سٲرسٕے دُنیاہس، کم بٔڑۍ میتھامیٹشن تہٕ فزِشن دِتۍ اَسہِ سٲرسٕے دُنیاہس، مگر وٕنکیٚس چھُ سُے مسلم دُنیا یتیٖم گوٚمُت علمہٕ باپتھ۔ أسۍ چھِ یتیٖم گٔمٕتۍ علمہٕ باپتھ، پرنہٕ خٲطرٕ چھُنہٕ تیار۔ أسۍ سوزہوکھ پنٕنۍ بچہٕ بڑٮ۪ن بڑٮ۪ن سکوٗلن۔ مےٚ چھُنہٕ سکوٗل کانٛہہ تہِ ییٚتہِ، مےٚ چھُنہٕ ناو ہیوٚن کُنہِ سکوٗلُک، نہ چھُ مےٚ کانٛہہ سکوٗل ٹارگیٹ۔ مگر شامن ییٚلہِ یِہوٚے بچہٕ چھُنہ درسگاہ آسان سوزُن، رۄب سٕنٛزٕے درٛے اگر أسۍ فِکر مند چھِ آسان، نہ چھِ تیار گژھان اَمہِ خٲطرٕ۔ پرائیویٹ سکوٗلن منٛز چھِ أسۍ 3000، 4000 رۄپیہِ فیٖس دِوان، پٔر رٮ۪تھ چھُ آسان اکھ نوٚو فیٖس پرائیویٹ سکوٗلن زیورومُت۔ یہِ چھِ أسۍ برنہٕ خٲطرٕ تیار۔ درسگاہس منٛز چھُنہٕ 100 رۄپیہِ دِنہٕ خٲطرٕ أسۍ بچس تیار۔ اَسہِ چھُنہٕ شوق کینٛہہ أسۍ پرناوہون پنُن بچہٕ دیٖن، أسۍ ہیٚچھناوہون یہِ علم۔ ہُہ چھُنہٕ علم وٲجِب کینٛہہ، یہِ علم حٲصِل کرُن کیٛاہ چھُ؟ سُہ چھُ مُستحب، سُہ گژھِ نہٕ ضایع گژھُن کینٛہہ۔ ساینس ٹیکنالوجی زانُن چھُ مُستحب۔ اَسہِ منٛز گژھن کینٛہہ افراد تِم موٗجوٗد آسٕنۍ یِم ساینس ٹیکنالوجی زانن، یِم میتھ زانن، فزکس زانن، کیمسٹری زانن، بایولوجی زانن۔ یہِ چھُ مُستحب علم، ضایع گژھِ نہٕ علم گژھُن کینٛہہ، یہِ گژھِ مُسلمانن منٛز موٗجوٗد روزُن۔ مگر علمِ دیٖن حٲصِل کرُن چھُ وٲجِب، یہِ چھِنہٕ أسۍ تیار اَمہِ خٲطرٕ، کِہیٖنۍ چھِنہٕ اَمہِ خٲطرٕ تیار۔ اللہ تعالیٰ دِیِن بوٗزِتھ عمل کرنُک توفیٖق۔ سانہِ دکتورن ہُنٛد تشریٖف، أسۍ ٲسۍ بالکل یِہنٛدِس انتظارس۔ تہٕ چشمہٕ آسہٕ پراران یِمن، اللہ تعالیٰ تھٲیِن یِمن سلامت، مع اہل و عیال، اللہ تعالیٰ کٔرِنکھ رٲچھ تہٕ رفاقت۔ تہٕ دکتورس سۭتۍ چھُ محبت، تتھ چھُ اللہ تعالیٰ پٮ۪ٹھ کنہِ گواہ۔ کوٗتاہ زیادٕ محبت، رۄبس چھِ دعا کران کہِ اتھ محبتس پٮ۪ٹھ کر اَسہِ جنتس منٛز جمع انشاءاللہ۔ رب العالمین تھٲیِن یِہُنٛد سایہِ اَسہِ پٮ۪ٹھ قٲیِم تہٕ دٲیِم، برقرار تھٲیِن یِہُنٛد سایہِ تا دیرِ حیات۔ اللہ تعالیٰ کٔرِن باقٕے علماہن تہِ پنٕنۍ رٲچھ رفاقت، سارنٕے سانٮ۪ن اُستادن تھٲیِن پننِس حفاظتس اندر، یتھ بستی کٔرِن رب پنٕنۍ رٲچھ، تۄہہِ بُزرگن کٔرِنو رٲچھ، رب تھٲینو ہشاش تہٕ بشاش تُہُنٛد روے، اللہ تعالیٰ تھٲینو خوشی تُہنٛدٮ۪ن روین پٮ۪ٹھ، تُہنٛدۍ غم ہم تکلیف کٔرِن اللہ تعالیٰ دوٗر۔ یہِ اجتماع منعقد کرن والٮ۪ن کٔرِن اللہ تعالیٰ پنٕنۍ رٲچھ، برادر نثار صٲب یا باقٕے یِم تہِ چھِ، اللہ تعالیٰ کٔرِنکھ پنٕنۍ حفاظت، رب تھٲینکھ پننِس حفاظتس اندر، سلامتی اندر تھٲینکھ اللہ تعالیٰ۔ بہٕ چھُس تۄہہِ سارنٕے ہُنٛد مشکوٗر و ممنوٗن۔ تۄہہِ دیُتوٕ وقت اور بیٚیہِ کوٚروٕ برداشت تۄہہِ أسۍ بوزٕنۍ۔ کینٛہہ مُمکِن چھُ خطا آسن گٔمٕتۍ وننس منٛز، بہٕ چھُس اللہ تعالیٰ ہس معٲفی تمہِ خٲطرٕ منٛگان۔ یہِ تہِ خطا اتھ منٛز گوٚو، تہِ چھُ میانہِ طرفہٕ بیٚیہِ شیطان سٕنٛدِ طرفہٕ۔ رۄبا، تتھ کٔرۍزِ معاف، تُہۍ تہِ کٔرۍزیو معاف، تمہِ شرٕ نِش بچٲوِن اللہ تعالیٰ۔ یہِ اسہِ خٲر ووٚن، تتھ پٮ۪ٹھ دِیِن رۄب عمل کرنُک توفیق۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين والمسلمات۔ والسلام عليكم ورحمة الله وبركاته.